الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم، سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. وأذن في الناس بالحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق. صدق الله العلي العظيم. اوترٕ کِس اَتھ جمعہ کِس بیانَس منٛز کوٚر عرض کہِ یِم اَسہِ خۄداوندِ مُتعالن احکامات دِتمٕتۍ چھِ، تعلیٖمات دِتمٕتۍ چھِ، یِم أسۍ اعمال بعنوانِ عملِ دیٖن أسۍ انجام دِوان چھِ یا بعنوانِ عبادت یِم أسۍ انجام دِوان چھِ، یِم گژھن اَسہِ حرکتس منٛز اَنٕنۍ، یِم گژھن سٲنۍ حالت بدلاوٕنۍ۔ یِتھ کٔنۍ تِہنٛز حالت بدلٲوٕن، یِمو اَسہِ برونٛٹھ اسلام اوٚن، یِم اَسہِ برونٛٹھ مُسلمان بنے، یِمو یِم اعمال انجام دِتۍ۔ مسئلہٕ کوٚر ییٚتنَس یہِ عرض کہِ آز چھِ أسۍ تِمے اعمال بجا اَنان، مگر سۄ حرکت یۄس سانٮ۪ن اسلافن ٲس یا تِمن مُسلمانن ییٚمہِ ساتہٕ اسلام تازٕ آو، سۄ حرکت چھنہٕ آز اَتھِ یِوان کینٛہہ۔ گرچہِ کہِ تعدادن چھِ أسۍ واریاہ نسبت بہ تِم یِم گۄڈٕ ٲسۍ، مگر کیفیت سٲنۍ چھنہٕ سۄ کینٛہہ یۄس تِمن ٲس، یِم از لحاظِ تعداد تہِ کم ٲسۍ، مُشکلات تہِ ٲسِکھ سانہِ کھۄتہٕ ژٔرۍ۔ أسۍ آز یۄس تہِ عمل یژھو طبقِ احکامِ اسلٲمی انجام دِنۍ، اَسہِ چھنہٕ رُکاوٹ کٲنٛسہِ ہٕنٛز۔ أسۍ پننٮ۪ن عقیٖدن ہُنٛد اظہار کرو، أسۍ تِمن عقیٖدن مُطٲبق عمل کرو، اَسہِ ہیٚکہِ نہٕ وٕنکٮ۪س کانٛہہ جاے نمازِ پٮ۪ٹھ تُلِتھ تہٕ مسجد منٛز نٮ۪بر کٔڑِتھ۔ تِم حالات چھِنہٕ وٕنکٮ۪س کینٛہہ۔ اما یِم گۄڈٕ گۄڈٕ آے، یِمو لا الہ الا اللہ پوٚر، تِمن کۭتیاہ مُشکلات تہٕ کۭتیاہ مصٲیِب آے، یِم تاریٖخُک مُطالعہ آسن کران، تِمن آسہِ امِچ معرفت کہِ تِمن ہُنٛد فقط یہِ اللہ ونُن کوٗتاہ مُشکل اوس۔ کہِ حضرت بلال رضوان اللہ تعالیٰ علیہ ییٚمہِ ساتہٕ مُسلمان پھیوٗر تہٕ سُہ سووُکھ تاپہٕ تَتہِ سیٚکہِ پٮ۪ٹھ، یۄس نٔنۍسٕے تاپس ٲس، تتھ پٮ۪ٹھ سووُکھ، پٮ۪ٹھٕ تھٲوہس کٔنۍ سیٖنس پٮ۪ٹھ۔ سۄ کٔنۍ تہِ ٲس تتان، سٮ۪کھ تہِ ٲس تتان۔ تَمہِ پتہٕ ٲسۍ تٔمِس اَکٲے گُزٲرِش، یعنی اکھ حُکُم کران یا تٔمِس ٲسۍ منٛگان کہِ ژٕ مہٕ وَن اللہ کینٛہہ، ژٕ مہٕ وَن احد کینٛہہ، بلکہِ یِم اَسہِ 360 ییٚتہِ خۄداے بنٲومٕتۍ چھِ، ژٕ وَن یِمے چھِ حق۔ تہٕ سُہ اوس تتھ حالتس منٛز تہِ واحد و احد آسان فریاد دِوان۔ أسۍ یِمن حالتن منٛز چھِ تِژھ کتھا چھنہٕ کینٛہہ کہِ أسۍ پرو لا الہ الا اللہ، پتہٕ دِن اَسہِ چوب، تیوٗت طوٗفانہ چھُنہٕ کینٛہہ۔ اما سۄ حرکت یۄس تِمن ٲس، سُہ تکاملُک سُہ سفر یُس تِم کران ٲسۍ، سُہ چھُنہٕ آز گژھان کِہیٖنۍ۔ تتھ کوٚر عرض کہِ، خلاصہٕ چھُ پٔتمِس اتھ بہٕ کران، تتھ کوٚر عرض کہِ یِم تعلیٖمات انسانس بدلاوان چھِ، یِم عبادات انسانس دگرگوٗن کران چھِ، گرچہِ کہِ سٲنِس معاشرس منٛز تہِ چھِ تِم، أزکٮ۪ن مُسلمانن منٛز تہِ چھِ تِم، مگر تِمن ہسا چھُ معنی آمُت بدلاونہٕ، تِہُنٛد فہم چھُ آمُت بدلاونہٕ۔ تہٕ یۄس کِتاب حرکت دِنہٕ واجِنۍ ٲس، یۄس کِتاب یِمن احکامن ہُنٛد فلسفہٕ اَسہِ بیان کران ٲس، سۄ کِتاب ہسا تُج اَسہِ نی مرگُزارن منٛز۔ سۄ ہسا تھٲو مۄردن شاندس پٮ۪ٹھ، زِندٕ روٗدۍ تَمہِ کِتابہِ نِشہِ بے بہرٕ۔ تہٕ یِم چیٖز تِمن پرٕنۍ ٲسۍ، یِم کِتابہٕ تِمن پرٕنۍ ٲس، یِم دُعا تِمن پرٕنۍ ٲسۍ، یِم مرنہٕ پتہٕ بکار چھِ لگان، تِم ہسا تُج اَسہِ، تِم أنۍ اَسہِ گرٕ۔ تِم چھِ أسۍ صُبحن شامن پران۔ ییٖژاہ سانٮ۪ن گرن منٛز مفٲطیٖن ورق پھِرنہٕ یِوان آسہِ، تیوٗت آسہِ نہٕ قرآنس ورق پھِرنہٕ یِوان کِہیٖنۍ۔ یعنی اگر تُہۍ ؤنِو کٲنٛسہِ فلٲنۍ دُعا کتہِ نس چھُ، مُمکِن چھُ سُہ ہایو تۄہہِ سُہ مفٲطی منٛز کتہِ نس چھُ سُہ دُعا۔ یہِ دُعا کر چھُ پرُن، مُمکِن چھُ سُہ تہِ ہایو۔ تُہۍ ؤنِو أمِس فلٲنۍ سوٗرس منٛز کیٛاہ چھُ ونان خۄداے، أمِس آسہِ نہٕ سۄ پتہ کِہیٖنۍ۔ سۄ سوٗرٕ کتھ سپارِ منٛز چھُ، سُہ آسٮ۪س نہٕ پتہ۔ جُز کینٛہہ سوٗرٕ یِم ٲسۍ وۄنۍ جِنن ژٔنراونہٕ خٲطرٕ، پنُن یہِ دِل دٔنراونہٕ خٲطرٕ پران، تمہِ وغٲر چھنہٕ اَسہِ پتہ وتہ کِہیٖنۍ۔ عرض کوٚر کہِ یِم تعلیٖماتن ہُنٛد مفہوٗمٕے ہسا آو بدلاونہٕ کہِ یِم تعلیٖمات روزٕ، مگر اثر روٗد نہٕ یِہُنٛد کِہیٖنۍ۔ تہٕ یہِ نسا کوٚر نہٕ وۄپرن کٲنٛسہِ، یہِ کوٚر نہٕ کٲنٛسہِ دُشمنن کینٛہہ، بلکہِ یہِ ہسا کوٚر تِمو، یِم اتھ زُمرس منٛز ٲسۍ، یِمو یہِ ایٖمان اوٚنمُت اوس۔ تِمو ہسا کوٚر وارٕ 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 اتھ تِژھ تفسیٖرا کہِ یہِ روٗد، مگر زن اوسُے نہٕ۔ امِچ مثال دِمہٕ بہٕ یِتھ کٔنۍ، تُہۍ یوٚت تہِ گٔژھِو، تُہۍ یتھ تہِ دیٖنی مجلِس منٛز بِہِو یا دیٖنی مثلاً کٲنٛسہِ عٲلمس نِش بِہِو، تٔمِس چھُ تُہُنٛد تقاضہٕ تہِ آسان تہٕ تٔمۍ سُنٛد تقاضہٕ چھُ، سُہ چھُ تۄہہِ احکام ونان۔ سُہ چھُ تۄہہِ ونان نٮ۪ماز کِتھ کٔنۍ یی پرنہٕ، مثلاً نٮ۪ماز کم چھِ رُکُن، کم چھِس وٲجِب، کم چیٖز چھِ عمداً یِم اگر تُہۍ کٔرِو نٮ۪ماز گژھیو بٲطِل، کم چیٖز چھِ یِم تُہۍ اگر تُہۍ مثلاً سہواً کٔرِو تہٕ نٮ۪ماز روزیو، کم چیٖز چھِ تِم یِم اگر تُہۍ عمداً یا سہواً کٔرِو تہٕ نٮ۪ماز روزیو نہٕ۔ اتھ چھِ اَسہِ دلچسپی۔ مگر سٲنِس معاشرس منٛز چھُ واریاہ کم یِوان وننہٕ، تُہۍ کیازِ چھِو نٮ۪ماز پران؟ تۄہہِ کیٛاہ دٔلیٖل گٔیو تُہۍ چھِو نٮ۪ماز پران؟ ییٚلہِ کہِ اکھ کثیٖر تعداد لُکن ہُنٛد چھُ یِم نہٕ نٮ۪مازٕے پران چھِ۔ تۄہہِ کیٛاہ لوٚبوٗ نٮ۪ماز پرنہٕ سۭتۍ، تِمن روو نٮ۪ماز نہ پرنہٕ سۭتۍ؟ ییٚلہِ کہِ أسۍ دُنیاہس منٛز وٕچھان چھِ، تِم چھِ تُہنٛدِ نِشہِ پرٛٮ۪تھ لحاظہٕ برونٛٹھ، پرٛٮ۪تھ حالہٕ برونٛٹھ۔ یہِ فلسفہ احکام، یہِ خۄدایَن کیٛازِ ترٛوو پننٮ۪ن بنٛدن پٮ۪ٹھ یہِ حُکُم؟ کیٛازِ مۄنٛگنکھ یہِ کٔرِو پانٛژن وقتن؟ تہٕ کیٛازِ ووٚنُن یہِ چھَنہٕ معافٕے گژھان؟ یوٗت یَتھ أسۍ وَنو مُہِم حُکُم یُس خۄداوندِ مُتعال سُنٛد چھُ، اَتھ مُہِم حُکمَس کیٛاہ فلسفہ چھُ؟ خۄداے کیٛاہ چھُ یَژھان أکِس بنٛدَس نِش؟ سُہ چھُ تٔمِس زحمتَس منٛز ترٛاوان، صُبحٲے ؤتھۍ زِ، دُپہرَس ترٛٲوۍ زِ کارٕبار، شامَن ترٛٲوۍ زِ آرام، ژٕ پٔرۍ زِ نٮ۪ماز۔ یِمَن چیٖزَن پٮ۪ٹھ گٔے کٲم کَم۔ رایہِ حل تہِ کوٚر عرض کہِ یُس یہِ پگاہ رسول اکرم صلی اللہ علیہ وآلہ وسلم روزِ قیامت یہِ خۄدایَس گِلہٕ کرِ، اتخذوا هذا القرآن مهجورا، یِمو ہسا ترٛوو یہِ قرآن، پران ٲسۍ مگر سمجھان ٲسۍ نہٕ کِہیٖنۍ۔ پران ٲسۍ قرآن، تعلیٖمات ٲسۍ رٹان باقین جاین نِش۔ قرآنس منٛز یہِ لیکھِتھ چھُ، تہِ ٲسۍ نہٕ یِم، تتھ پٮ۪ٹھ ٲسۍ نہٕ عمل کران، لہذا ہسا ترٛووُکھ یہِ۔ سُے گوٚو بٲعث کہِ آز چھُ جہنم بٔرِتھ مُسلمانو سۭتۍ۔ امیُک رایہِ حل کوٚر عرض کہِ یہِ قرآن چھُ تُلُن، یہِ چھُ اَنُن پننہِ زندگی منٛز۔ تیٚلہِ ہیٚکہِ کانٛہہ چیٖز أسۍ اُمید تھٲیِتھ کہِ یہِ بدلہِ۔ کیٛازِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یِم یہِ اِنسان بدلاوان چھِ، تِم چھِنہٕ پھۄکو سۭتۍ بدلاوان کینٛہہ، نہ چھِ تِم معجزَے کانٛہہ کران۔ کہِ مثلاً یورٕ آو نفر، یہِ اوس 40 ؤرین مُشرِک، یہِ اوس شراب چٮ۪وان، یہِ اوس پرٛٮ۪تھ کانٛہہ گنٛدٕ کٲمہ انجام دِوان۔ وۄنۍ آو یہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، پیغمبرن دیُت أمِس پھۄکھ تہٕ یہِ گوٚو ٹھیٖک۔ نہ، تٔمۍ پوٚر تٔمِس قرآن، تٔمۍ سمجھ قرآن تہٕ بدلیو، سمجھُن نہٕ تٔتی روٗد۔ یہِ چھُ اکھ۔ یِموٕے تعلیٖماتو منٛز یِم اَسہِ اِسلامن برونٛٹھ کنہِ دِژٕ، خاص تعلیٖمات چھِ، یِمن ہُنٛد معنی تہٕ مفہوٗم ییٚلہِ نہٕ اَسہِ سمجھ، أسۍ اگر تِم کثرت سان تہِ انجام دِمو یا دِوان چھِ، تمیُک فٲیدٕ چھُنہٕ اَسہِ میلان کِہیٖنۍ۔ أتھۍ منٛز چھِ اکھ عبادتھا اکھ، ییٚمیُک مفہوٗم بدلیو، تتھ چھِ أسۍ ونان حج۔ یُس پرٛٮ۪تھ اکھا انسان خۄداے سٕنٛدِ خٲطرٕ انجام دِوان چھُ۔ وللہ علی الناس حج البیت۔ لُکن، تمام لُکن چھُ، تِم گژھن کوٚت؟ خانہ خۄدایس۔ تِم گژھن تور۔ من استطاع سبیلا۔ چوٗنٛکہِ سٲری چھِنہٕ وۄنۍ أتی بسان کِہیٖنۍ، سٲری چھِنہٕ جزیرت العربس منٛز بسان کِہیٖنۍ، تِم تُلن گٲڑۍ تہٕ واتن خانہ کعبہ۔ دوٗر دراز چھُ، اسلام پھٲلیو، لذا گژھِ اتھ آسٕنۍ استطاعت۔ اما ییٚلہِ تہِ اَسہِ بحث استطاعتُک کوٚر، اَسہِ کوٚر فقہی بحث۔ استطاعت یعنی یہِ گژھِ بالغ آسُن، یہِ گژھِ قدرت تھاوُن یہِ کٲم انجام دِنٕچ، أمِس گژھِ مٲلی استطاعت آسٕنۍ، یتھ وتہِ منٛز یہِ گژھِ تتھ منٛز گژھِ نہٕ خطرٕ آسُن، تتہِ گژھِ نہٕ بندش آسٕنۍ۔ یِم اسہِ ونان چھُ استطاعت کیٛاہ۔ مگر اکھ چیٖز یُس اسہِ کم توجہ یوکُن کوٚر کہِ یُس یہِ ہوج از لحاظ پونٛسہٕ، صحت، بلوغیت گژھان حجس چھُ، از لحاظ فہم چھا یہِ مستطیع کِنہٕ نہ؟ یعنی یہِ ہوج یُس درٛاو، وۄنۍ چھُ أمِس گژھُن حجس، أمِس وٕچھِ پراپرٹی کۭژاہ چھِ، أمِس ہسا چھُ کیش وٕنکیٚس، أمۍ چھُ سۄمبرومُت رۄپیَس 10 لَچھ، أمِس چھُ حج وٲجِب، أمِس چھُ رۄپیَس 6 لَچھ، أمِس چھُ حج وٲجِب، أمِس چھُ تیوٗت زٔمیٖن، اگر یہِ کنال تہِ کٕنہِ، أمِس گژھِ نہٕ کِہیٖنۍ، أمِس چھُ حج وٲجِب۔ صحت تہِ چھُس، کۄٹھِ ییٚلہِ پھٕٹہِ پَتہٕ کوٚت گژھِ؟ پرٛٮ۪تھ کانٛہہ چیٖز آسہِ چھُس، أمِس دَپان، وۄتھ سا گژھ ژٕ حجس۔ مگر کٲنٛسہِ کوٚر نہٕ أمِس حٲجِس یہِ سوال، عقلاً، شعوٗراً، فہماً، ژٕ چھُکھا بالغ گوٚمُت کِنہٕ نہٕ؟ تہٕ اکثر حجاج کرام، با صد احترام، یِم گژھان چھِ حج کرنہِ، فکری چھِنہٕ تِم مستطیع آسان، یعنی فکری لحاظ چھُنہٕ تِمن حج وٲجبٕے آسان۔ اَمے چھِ دَپان، حج ہسا چھُ دۄیہِ قٕسمہٕ۔ اکھ چھُ فقہی حج، یَتھ یِم فقہی علامات، مثلاً أسۍ چھِنہ وَنان بالغ، بالغس چھِ أسۍ دِوان کینٛہہ ظٲہری علامات۔ 15 ؤری گژھن لٔڑکَس گژھٕنۍ پوٗرٕ، 9 ؤری گژھن کورِ گژھٕنۍ پوٗرٕ، بدنَس منٛز گژھن تِم ظٲہری علامات اَتھِ یِنۍ کہِ أمِس ہسا چھِ وَنان، یہِ ہسا چھُ بالغ۔ مگر اکھ بلوغ چھُ وَنان، اگر ہسا یہِ وٲنٛسہِ لحاظ کم آسہِ، اگر نہ بدنس منٛز تِم چیٖز ظٲہِر گژھن نہٕ، مگر فہمہٕ لحاظ آسہِ یہِ سمجھان، جان کیٛاہ گوٚو تہٕ خراب کیٛاہ گوٚو، أمِس پٮ۪ٹھ ہسا چھُ، یہِ ہسا چھُ بالغ۔ یہِ ہسا چھُ تمیٖز دِوان جان تہٕ خرابس، یہِ ہسا چھُ تمیٖز دِوان بہتر تہٕ بدترس۔ فہمہٕ لحاظ ہسا چھُ یہِ بالغ گوٚمُت۔ مُمکِن چھُ شاید أمِس پٮ۪ٹھ آسن احکام تہِ جٲری گژھان، مُمکِن چھُ أمِس گژھن نٮ۪ماز تہِ وٲجِب، گرچہِ کہِ 15 وُہُر چھُنہٕ یہِ، گرچہِ کہِ 9 ؤرِش چھَنہٕ یہِ کوٗر کِہیٖنۍ۔ یہِ فہم، یہِ ترٛوو اَسہِ پس پُشت۔ آیا بِلاخرے ییٚمِس اور حجس گژھُن چھُ، أمِس چھُ اکھ کثیٖر تعدادن منٛز عمل انجام دِنۍ آسان، أمِس چھا بِچارس پتہ تہِ مےٚ کیٛاہ دٔلیٖل چھِ؟ أسۍ اگر امتحان حٲجِس کرو، ییٚمِس نیرُن آسہِ تہٕ یُس وۄنۍ تورٕ آمُت آسہِ، دَپوس، حج کیٛاہ گوٚو؟ سُہ یُس جواب دی، سُہ دی فقہی جواب۔ تَمہِ علاوٕ ہیٚکہِ نہٕ سُہ جواب دِتھ۔ سُہ دی جواب یہِ کہِ حج ہسا چھُ أکِس تٔمِس وٲجِب گژھان، سُہ اکھ عملِ واجب یۄس خۄدایَن اَسہِ پٮ۪ٹھ وٲجِب کٔرمٕژ چھِ، دی سُہ اَمیُک جواب۔ یہِ ہسا چھُ اکھ خاص عملن ہُنٛد اکھ مجموعہ، اکھ مُختٔلِف عملن ہُنٛد مجموعہ، یِم أکِس جایہِ گژھان چھِ، مخصوٗص جایہِ۔ تُہۍ ہیٚکِو نہٕ ییٚتنَس حج کٔرِتھ، تۄہہِ چھُو گژھُن مکہ حج کرنہِ۔ أکِس خاص جایہِ، أکِس خاص زمانس منٛز یِم عملہٕ ہسا چھِ أسۍ دِوان برائے قربتاً الی اللہ۔ یہِ چھُ حجُک جواب۔ خب، أمِس حٲجِس ییٚلہِ یہِ حج یَتھ لحاظس منٛز سمجھان چھُ، یہِ چھُ تَتہِ اَتھ فِکرِ منٛز آسان کہِ مےٚ منٛز گٔژھ نہٕ سۄ غلطی گژھٕنۍ یَتھ مےٚ کفارٕ پیٚیہِ دیُن۔ أمِس چھُ ہم غم آسان تیُتھُے۔ اگر بہٕ طواف کرٕ، تِتھَے کٔنۍ چھا یِتھ کٔنۍ مناسکِ حجس منٛز لیکھِتھ چھُ؟ اگر بہٕ قۄربان کرٕ، اگر بہٕ احرام گنٛڈٕ، مےٚ کم کم چیٖز چھِ، تہٕ یِم اَسہِ یِمن وَنان تہِ چھِ، أسۍ تہِ چھِ تِمن زیادٕ توجہ دیٛاناوان۔ نۄم چیٖز ہسا چھُ محرمات، یِمن منٛز کھسیو کفارٕ، یِمن منٛز کھسیو نہٕ کفارٕ۔ تہٕ خۄدا رٔچھِن، تِژھ کانٛہہ عمل گٔژھِو نہٕ تُہۍ بجا دِنۍ کہِ تۄہہِ مۄکلیو حجی، تۄہہِ چھُو نَیہِ ؤری واپس یُن پتہٕ بیٚیہِ تہِ حجس۔ اکثر بیشتر حجاج چھِ اتھ چیٖزس سۭتۍ وٲقف آسان، اکثر حجاج۔ تہٕ یِم ییٚلہِ وٲرِد چھِ گژھان مکہ مکرمس منٛز، ییٚلہِ یِم احرام گنٛڈان چھِ، یِمن چھُ ذہنن منٛز آسان یُتُے یوت پھیران کہِ فلٲنۍ دۄہ بوزیو أسۍ فلٲنۍ ٹریننگ منٛز، اگر یہِ گژھِ، کفارٕ کھسہِ۔ اَسہِ چھُ مُشکِل اکھ کٹھ کرُن، وۄنۍ ییٚلہِ 10 پٮ۪ن کرٕنۍ، یہِ چھُ بیٛاکھ۔ أسۍ چھِ ماہ رمضانس مُشکِلی سان روزٕ دَران، وۄنۍ ییٚلہِ ییٚتہِ پٮ۪ن روزٕ دَرنہِ، پتہٕ پیٚیہِ گرِ تہِ دیُن یا 60 دۄہن پٮ۪ن روزٕ دَرٕنۍ، تہِ چھُ بہتر تمام حواس خمسہ تھاوٕنۍ جمع، اَسہِ گٔژھ نہٕ یہِ غلطی گژھٕنۍ کِہیٖنۍ۔ خۄداے تہِ چھُ یِمن توفیٖق دِوان، یہِ احکٲمی حج چھِ یِم بجا اَنان۔ مگر حجُک فلسفہٕ کیٛازِ چھُ؟ کیٛازِ چھُ خۄداے ژھانٛڈان؟ کیٛازِ چھُ؟ خۄدا چھُ دَپان قرآنَس منٛز تہِ چھُ، رٮ۪وایتَن منٛز چھُ، یُس ہسا اِسلام چھُ، یہِ چھُنہٕ أکِس اِنسانَس سختی منٛز ترٛاوان، یہِ چھُ آسٲنی دِوان۔ گٔژھِو کٲنٛسہِ تہِ پرٛژھِو، یِمَن حجَس گژھُن چھُ، یِم گٔمٕتۍ چھِ، دوٚپُکھ، حج کیٛاہ گوٚو؟ پروردگار رٔچھنَے۔ یعنی یہِ سختی آو وٕچھنہٕ اَسہِ۔ او خۄداے ہُپٲرۍ وَنان، بہٕ چھُس نہٕ یَژھان تُہۍ ترٛاوو بہٕ سختی منٛز۔ تہٕ یہِ عمل کیٛازِ چھُ ترٛاوان سختی منٛز ترٛاوو؟ اَسہِ چھُنہٕ پَیی۔ ژٕ کیٛاہ کَرنہِ گوٚیوکھ تیٚلہِ تور؟ ژٕ ہٮ۪کَکھ نا پَنٕنۍ استطاعت أتی ختم کٔرِتھ، ییٚلہِ ژےٚ وَنی کانٛہہ، ژٕ ہسا چھُکھ وٲجِب، ژےٚ چھی گژھُن حجس، چھُے ژےٚ وٲجِب گژھُن۔ ژٕ دَپان، تَتہِ چھُ ییٖژاہ مُشکِل، بہٕ ہٮ۪کہٕ نہٕ یِم مُشکِلات برداشت کٔرِتھ۔ خۄداے سُنٛد حُکُم چھُ، مُشکِلاتَن منٛز چھُس بہٕ پنٛنٮ۪ن بنٛدَن ترٛاوان۔ مۄکلیو، بہٕ گوس آزاد، مےٚ چھُنہٕ حجسٕے گژھُن۔ یِم 6 لَچھ لاگہٕ بہٕ بیٚیہِ کُنہِ۔ کُنہِ جایہِ بوٗزمُت؟ نہ۔ کُنہِ جایہِ پرٛژھان کانٛہہ؟ نہ۔ یہِ حج چھُ کیٛاہ؟ اَمیُک فلسفہٕ کیٛاہ چھُ؟ اَصلاً یِم حٲج کران کیٛاہ چھِ؟ ییٚلہِ حجس کانٛہہ حٲج گژھان چھُ، یہِ کران کیٛاہ چھُ تَتہِ؟ تُہۍ چھِو ٹریننگ گژھان، پتہٕ چھُو تۄہہِ وَنان، یہِ چیٖز ہسا چھُ، یہِ ذِکِر چھو تۄہہِ وٲجِب پَرٕنۍ۔ سۄ چھِ یہِ اکھ پیٖنٛت۔ پتہٕ ییٚلہِ تُہۍ طواف روٗزِو کران، باقٕے ذِکرِ چھو مُستحب۔ اگر پٔرِو، ٹھیٖک، اگر نہٕ پٔرِو، مسلہٕ چھُنہٕ کِہیٖنۍ۔ گوٚو تیٚلہِ کیٛاہ چھِو تُہۍ تَتہِ کران؟ مطلب چھا یہِ کہِ أکِس سیاہ پردٕ وٲلِس ژُکوٗنٛجل مکانس أنٛدۍ أنٛدۍ پھیرُن؟ یہِ چھا کہِ تُہۍ پٔرِو یا نہ پٔرِو؟ مثلاً شبِ قدر آیو تۄہہِ، یِتھ کٔنۍ مےٚ اوترٕ تہِ کوٚر عرض کہِ بعضی عبادات چھِ یِم اِنسانس، مٲنۍ تو تُہۍ، وۄٹھ تُلناوان چھُ، تیز پکناوان چھُ، مقصدس تام نزدیٖک واتناوان، تَتھ منٛز چھُ اکھ حج تہِ۔ مگر شبِ قدرِ منٛز ییٚلہِ تُہۍ بیٚہوان چھِو، تُہۍ چھِو مفٲتی کھُلاوان، تُہۍ چھِو قرآن پران، تُہۍ چھِو دُعا پران، تُہۍ چھِو مُختٔلِف چیٖزن اَتہِ نٮ۪مازٕ پران۔ حج کیٛاہ چھُ؟ تُہۍ درٛایِو مثلاً گرِ، احرام گوٚنٛڈوٗ پننِس اتھ میٖقاتس پٮ۪ٹھ، دۄن ترٛٮ۪ن جاین بیٖٹھِو، اکھ زٕ عملہٕ دِژو بنجا، اتھ ژُکوٗنٛجل مکانس کوٚروٕ أنٛدۍ أنٛدۍ طواف، چھِوس وَنان، "لبیک اللہم لک لبیک۔" حٲجِس پرٛژھو، "ژٕ کٔمِس چھُکھ لبیک کران؟ ژٕ کٔمۍ ژھونٛڈُکھ تہٕ ژٕ چھُکھ لبیک کران؟ ژےٚ کیٛاہ گوٚے ذہنس منٛز تہٕ ژٕ آکھ یور تہٕ لبیک کر؟ اچھا، یہِ کیٛاہ چیٖز ژےٚ وَنان ژٕ چھُکھ لبیک کران؟" لبیک چھِنہ أسۍ کُنہِ آلوَس کران۔ ییٚلہِ کانٛہہ اورٕ آلو کرِ، تیٚلہِ چھِ أسۍ تٔمِس، وۄنۍ گوٚو ییٚلہِ نہٕ آلوٕے گوٚو تہٕ ژٕ اَسہِ کَتھ کُن چھُ لبیک کران؟ کیٛازِ چھُکھ کران؟ کیٛازِ چھُکھ وۄنۍ ژھۄپہٕ کران؟ کرُن کیٛاہ چھُ؟ یہِ حرکت چٲنۍ یہِ کیٛاہ چھُ؟ یہِ سمجھُن، مٲنۍ تو تُہۍ، اَتھ پٮ۪ٹھ غور و فکر کرٕنۍ، یہِ چھُ پرٛٮ۪تھ أکِس فردس پٮ۪ٹھ لٲزم، تاکہِ ییٚلہِ سُہ پتہٕ فقہی لحاظ مستطیع گژھِ، سُہ گژھِ نہٕ فکرِ لحاظ غٲر مستطیع آسُن کینٛہہ۔ أسۍ چھِ ٹریننگ دِوان یِمن کر؟ ییٚلہِ یِمن ناو نیرِ۔ یہِ ٹریننگ چھِ تَمہِ دۄہ، ییٚمہِ دۄہ بالغ اِنسان گژھِ۔ یہِ ٹریننگ چھِ أمِس تَمے پٮ۪ٹھ کَرٕنۍ، تاکہِ ذہن تٔمۍ سُنٛد گژھِ آمادٕ گژھُن۔ أسۍ چھِ مستطیع حجس گژھان ناگہٲنی، ناگہٲنی، یعنی رِنگ روڈ گوٚو، رۄپیَس 60 لَچھ تٔرۍ، مےٚ چھِ پَتہ یِم 60 لَچھ گژھن نہٕ خرچی۔ گۄڈٕنیُکُے ناگہٲنی حُکُم یُس مےٚ پٮ۪ٹھ لاگوٗ گوٚو، سُہ گوٚو حج۔ فوراً اَمے ؤری چھُ نیرُن۔ اگر وُنہِ موسمِ حج یِنَے چھُ، ژےٚ چھی فوراً سعی کرٕنۍ، ژےٚ چھی اَمے ؤریہِ حجس۔ یہِ چھُ ناگہٲنی، بہٕ چھُس نہٕ اَمہِ خٲطرٕ تیار کینٛہہ۔ پتہٕ چھِ اکثر حاجن وَنان، کیٛاہ کرو، پھسے ہسا وۄنۍ گوٚو، بہٕ چھُس نہٕ تیار۔ دوٚپ، ییٚلہِ نہٕ تیار چھُکھ، گژھُن کوٚت چھُے؟ یہِ چھُ ژےٚ وُمرِ منٛز اَکی لَٹہِ کَرُن، دوٚیمہِ لَٹہِ چھُنہٕ ژےٚ پٮ۪ٹھ یہِ وٲجِبٕے۔ ژےٚ اگر نہٕ وۄنۍ تیارٕے چھُ، گژھُن کوٚت چھُے تیٚلہِ؟ ییٚلہِ ژےٚ پتہ چھے، یہِ چھُ سُہ اکھ چیٖزا اکھ، یہِ ہیٚکہِ ناگہٲنی گٔژھِتھ، ژےٚ چھی لۄکٹہِ پٮ۪ٹھ روزُن اَمہِ خٲطرٕ تیار۔ ییٚلہِ تُہۍ بالغ گٔژھِو، اکھ کٲم چھو تۄہہِ، یۄس تۄہہِ بلوٗغہٕ پٮ۪ٹھ پکناوٕنۍ چھو، سۄ گٔے مرنٕچ تیٲری کرٕنۍ۔ تۄہہِ یِیو نہٕ کُنہِ جایہِ گۄڈٕنیتھ اکھ پوسٹ مین یا اکھ ای میل یا اکھ واٹس ایپ میسیج، أتھۍ سا روز سا تیار، 10 دۄہہِ چھُے ژےٚ مرُن۔ نو، یہِ چھُ ناگہٲنی۔ آے، قیامت خٲطرٕ چھُ روزُن تیار، یہِ چھُ ناگہٲنی۔ گوٚو اعلان، آے، مےٚ دِ حظ 10 دۄہ۔ نو، یِتھَے کٔنۍ چھُ یہِ حج، یہِ چھُ گژھان زٕ ترٛےٚ رٮ۪تھ برونٛٹھ اناوُنس۔ أتھۍ سا ژےٚ ہسا درٛاے ناو، ژےٚ درٛاے ناو، وۄتھ سا، وۄنۍ چھُے ژےٚ گژھُن حجس۔ یا چھُ دَپان، ہے، پرٛایویٹ یِمن ایجنسین نِش ہسا گژھٕ بہٕ، تِم چھِ دَپان، ہے، ژٕ ٹھٔہر سا، اگر مےٚ اورٕ کوٹا دیُتہے، تیٚلہِ مٲنۍ زِ ژےٚ چھُے حجس گژھُن، اگر نہٕ مےٚ کوٹا آے، بہٕ کوٚت نِمَتھ؟ یہِ چھُ أمِس تھاوان رۄپیہِ لَچھ کھنٛڈ، دَپان، اگر بَنان چھُ کوٹا آے، تیٚلہِ یی۔ أتھۍ منٛز چھُ آسان پننِس شَلہٕ گُلَس سۭتۍ۔ أتھۍ منٛز أمِس بہٕ کران فون، ہے، روز سا تیار۔ کیٛاہ دٔلیٖل چھِ؟ مےٚ ہسا آے کوٹا تہٕ پوٚتھ سا گرُپ گوٚو۔ یہِ چھُ أمِس ناگہٕ۔ ییٚلہِ أمِس پتہ چھِ، مےٚ چھُ ناگ، أمِس چھُ گۄڈٕ پٮ۪ٹھے روزُن تیار۔ ٹریننگ چھِ أمِس تَمے دۄہ کرٕنۍ۔ خانہ کعبس کِتھ کٔنۍ چھُ مےٚ طواف کرُن، نٮ۪ماز کتنس چھم پرٕنۍ، احرام کِتھ کٔنۍ چھُم گنٛڈُن۔ یہِ چھُ أمِس تَمے ساتہٕ تِمنٕے دۄہن یہِ اَنُن۔ مگر یہِ فِکرِ لحاظ حوج بنُن، یہِ چھُ أمِس گۄڈٕ پٮ۪ٹھ کرُن۔ لذا چھِ أسۍ ییٚمہِ ساتہٕ حجس گژھان چھِ، اعمالِ حج انجام دِنہٕ خٲطرٕ أسۍ حاجن دِوان مناسکِ حج۔ تِمن چھِ أسۍ دِوان کِتاب اکھ، سُہ چھُ پرٛٮ۪تھ اکھ مُجتہِد پننہِ فتوا حسابہٕ لیکھان۔ مخصوٗص اعمال یِم مخصوٗص حجہِ خٲطرٕ چھِ، تتھ چھِ أسۍ وَنان مناسکِ حج۔ وۄنۍ یہِ حج چھُ کیٛاہ؟ اگر خۄدایَن توفیٖق دیُت یِمن کینٛژن جُمعن، ییٖتِس کالس یِم حٲج حج کٔرِتھ یِن، تہٕ ییٖتِس کالس حجُک موقعہٕ واتہِ۔ وۄنۍ یِمن توفیٖق دیُتُن، تِم گژھن، تِم وٕچھن تٔتی، ژھانٛڈن، اگر لوٚبُکھ تہٕ لوٚبُکھ۔ أسۍ چھِ ییٚتی بِہِتھ فی الحال، أسۍ کرہوس ییٚتی حج۔ وۄنۍ یِم آمٕتۍ چھِ، تِم وٕچھن پانہٕ، اَسہِ ما چھُ نَیہِ سرٕ دُبارٕ بیٚیہِ تہِ اَکہِ لَٹہِ واپس گژھُن۔ دَپان، حج ہسا چھِ حرکت۔ حج چھُ حرکت۔ اِنسان یُس کران چھُ پننہِ وجوٗدٕ پٮ۪ٹھٕ خۄدایَس تام۔ یُس یہِ اِنسان حج کرنہِ نیرِ، یہِ چھُ در واقع حرکت کران۔ یُس یی بنیومُت وٕنکٮ۪س چھُ، اَمہِ پٮ۪ٹھ چھُ یہِ اکھ سفر کران شروٗع۔ گژھُن کوٚت چھُس؟ خۄدایَس نِش۔ حج چھُ اَتھ وَنان۔ یہِ حج یُس چھُ، یۄس یہِ حرکت چھِ، یہِ چھِ اکھ، مٲنۍتو تُہۍ، اَتھ چھَنہٕ اکھ زبانہ کانٛہہ۔ یعنی حج یُس کُلی چھُ، اَتھ چھَنہٕ کانٛہہ زبان کانٛہہ۔ اَمِکۍ یِم چھِ رمز، یِم چھِ کوڈ۔ یعنی تُہۍ چھِو اَتہِ تِم کینٛہہ چیٖز کران، تِم سِمبولِک لینٛگویج یا کوڈ لینٛگویج ؤنِو تُہۍ، یہِ چھُ حج۔ اَتھ چھِ بیان یِتھ کٔنۍ کران کہِ یہِ ہسا چھُ پوٚز، حج چھُنہٕ سادٕ کینٛہہ۔ یِتھ کٔنۍ نٮ۪ماز پَرٕنۍ آسان چھِ، سادٕ چھِ، حج چھُنہٕ سادٕ کینٛہہ۔ یہِ ہسا چھُ اکھ گوٚب اکھ چیٖز۔ حالانکہ یہِ چھُنہٕ یہِ تہِ کینٛہہ کہِ تُہۍ کٔرِو حج تہٕ پَتہٕ یِم نوٚو نسل یی تہٕ تِم وٕچھن تۄہہِ تہٕ تِم تہِ کرن حج۔ نہ، یہِ چھُ گۄڈٕ پننِس پانس منٛز حج کرُن۔ یہِ ہسا چھُ واریاہ اکھ سخ طریٖقہٕ۔ بلکہِ حج ہسا چھُ کُلِ اسلام۔ یعنی یُس تُہۍ اسلام مختلف عبادتن منٛز وٕچھان چھِوون، ییٚلہِ تُہۍ حج کران چھِو، یہِ چھُ کُلِ اسلام۔ یِتھ کٔنۍ اسلام چھُ، اگر کلماتن منٛز ونو، قرآن چھُ اسلام۔ خوب، اگر انسانن ہٕنٛدِس منٛز وٕچھو، امام چھُ اسلام۔ یعنی ییٚلہِ أسۍ مسلمان بنان چھِ، یُس مےٚ بارہا ییٚتنَس عرض کوٚرمُت چھُ، مسلمان یعنی بشریتُک امام، ییٚمِس اَتھِ امامتٕچ کِتاب چھےٚ۔ یعنی قرآن، خۄدایَن سوٗز رسول اکرم صلی اللہ علیہ وآلہ وسلم، یِمن لُکن کر ہدایت، ژٕ بن یِمن امام۔ تھیوری کیٛاہ چھے؟ قرآن۔ یہِ اسلام کیٛاہ چھُ؟ یہِ قرآنس منٛز چھُ۔ خوب، اسلام اگر کلماتن منٛز وٕچھو، سورہ حمد پٮ۪ٹھٕ سورہ ناسس تام۔ ییٚلہِ وۄنۍ یِم مسلمان بنان چھِ، یِم انسان یِوان چھِ، یِم چھِ امام۔ تہٕ حرکت چھِ یہِ تعلیٖمات تہٕ امام چھُ حرکت دِوان۔ یُس یہِ حرکت طبقِ قرآن امامس پتہٕ پتہٕ گژھان چھِ، اتھ چھِ ونان حج۔ یہِ حرکت چھِ حج۔ تہٕ کُلِ اسلام چھُ یِوان حجس منٛز اتھِ۔ ڈاکٹر شریعتی ونان، باسان چھُ خۄدایس یہِ کینٛہہ ونُن اوس أکِس انسانس، سُہ چھُ یِکوَٹہٕ سُہ حجس منٛز ونان۔ یعنی أکِس انسانس 60 ؤری وٲنٛس، 100 ؤری وٲنٛس، 50 ؤری وٲنٛس، یہِ 50 ؤرین سُہ تٔمِس ونہِ، سُہ چھُ سُہ اکے ساتہٕ تٔمِس ونان حجس منٛز۔ خۄداے چھُ یِتھ کٔنۍ، تٔمۍ سُنٛد یژھُن چھُ یِتھ کٔنۍ، بہٕ انکھ لُکھ، مےٚ یہِ ونُن چھُ، بہٕ ونکھ اکے ساتہٕ، أکسٕے جایہِ۔ کلام کُس چھُ کران؟ خۄداے۔ بوزن وول کُس چھُ؟ انسان۔ خوب، حجس منٛز چھُ سورُے چیٖز تاران اَسہِ فِکرِ۔ نہ یہِ کہِ ژٕ چھُکھ أکِس مکانس أنٛدۍ أنٛدۍ، نہ، اصلاً حجس منٛز چھِ اَسہِ تاران فِکرِ کہِ فلسفہ وجوٗدٕے چھُ کیٛاہ، آسُن کیٛازِ؟ آسُنُے کیٛازِ چھُ؟ اگر نہٕ آسوٕے، مطلب کیٛاہ گژھِ؟ یہِ چھُ أکِس حٲجِس یِوان حجس منٛز فِکرِ تار۔ اصلاً خۄداے چھُ أمِس وَنان کہِ میٲنۍ نظر یۄس یَتھ دُنیاہَس پٮ۪ٹھ چھِ، سۄ کیٛاہ چھِ؟ یعنی بہٕ کِتھ کٔنۍ چھُسَن یہِ دُنیا وٕچھان، ژٕ تہِ وٕچھ تِتھَے کٔنۍ دُنیا۔ سُہ تہِ چھُس تاران حجس منٛز فِکرِ۔ خُدِ یُس یہِ حوج اَتھ أنٛدۍ أنٛدۍ نَژان چھُ، أمِس سۭتۍ چھُ کَتھ کَران، ژٕ کیٛازِ بَنووُتھ؟ اصل یُس یہِ اِنسان مےٚ بَنوو، أمۍ سٕنٛدِ خلقتُک فلسفے کیٛاہ چھُ؟ یہِ چھُ حجس منٛز تاران فِکرِ۔ تہٕ یُس یہِ اِنسان یَنہٕ پٮ۪ٹھ یہِ دُنیاہَس منٛز آو، یِم أمۍ مراحل طے کٔرۍ، سُہ تہِ چھُس وَنان حجسٕے منٛز۔ یہِ کَتِنَس کوٚرُم پٲدٕ؟ اَکہِ نُطفہٕ پٮ۪ٹھٕ یا نہ تَمہِ کھۄتہٕ برونٛٹھ؟ مےٚ تُج میٚژ زٔمیٖنہِ پٮ۪ٹھ، تَتھ بَنووُم آدم۔ تَتہِ پٮ۪ٹھ چھُس تاران فِکرِ۔ پتہٕ یِم مرحلہٕ أمِس منٛز آے، ییٚلہِ یہِ کمالس تام ووت، مثلِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ أمۍ اِنسانن کٲمِل گژھنس کۭتیاہ مرحلہٕ کٔڑِنۍ، تِمن مرحلن ہٕنٛز آگٲہی تہِ چھُس دِوان۔ یہِ کِتھ کٔنۍ ووت اتھ کمالِ نہایس پٮ۪ٹھ، تہِ تہِ چھُس ونان۔ تہٕ ٲخرس کِتھ کٔنۍ کرنووُم معراج، یہِ تہِ چھُس ونان۔ أتھۍ حجس منٛز، یُس ترٛٮ۪ن دۄہن منٛز مۄکلان چھُ۔ گرچہِ کہِ أسۍ چھِ 40 دۄہن، رٮ۪تس بیٚہوان تتہِ، مگر ترٛٮ۪ن ژۄن دۄہن منٛز چھُ یہِ سورُے آسان ختم گوٚمُت۔ یہِ بشر، یہِ کِتھ کٔنۍ بنووُم، اُمت کِتھ کٔنۍ بنٲوٕم، أکِس فردِ بشرس، أکِس بشرس کِتھ کٔنۍ بنووُم کٲمِل، یہِ کِتھ کٔنۍ ژونُم اُمتس منٛز۔ اصلاً فلسفے اَمہِ اِنسٲنیتُک چھُ یہِ بیان خۄدا کران أمِس نِش۔ تہٕ کرناوان کیٛاہ چھُس؟ اکھ حرکت اکھ۔ یتھ حرکتہِ وٕنکیٚس ییٚتنس چھُ، پتہٕ چھُ واتان یوٚتنس، پتہٕ چھُ واتان یوٚتنس۔ تغیٖر، بدلُن، یُس ییٚمہِ نیچرُک، یُس ییٚمہِ طبیعتُک اکھ قانوٗن چھُ۔ تُہۍ بدلیو نہٕ، لتہٕ موٚنٛڈ کرنیو۔ کُس؟ خۄداے سٕنٛز یہِ کائنات۔ کیٛازِ؟ یہِ چھِ أکِس نظمس تحت پرٛٮ۪تھ کانٛہہ چیٖز بدلاوان۔ یہِ حوج ییٚلہِ فِکرِ حج چھُ کران، پتہٕ ییٚلہِ حج کٮ۪ن مُقدِماتن کُن گژھان چھُ، پتہٕ ییٚلہِ تور واتان چھُ، یۄس تہِ یہِ حرکت چھُ کران، یہِ چھُ بدلان۔ یہِ چھُنہٕ سُہ آسان یُس کالہٕ چھُ، مگر یہِ چھُ اکھ ثٲبت قانوٗن اکھ۔ قانوٗن چھُنہٕ بدلان، لُکھ چھِ بدلان۔ یہِ چھُ أمِس نِوان مُطلقس کُن، ابدیت مُطلقس کُن، یعنی خۄدایس کُن۔ پس حج کیٛاہ چھُ؟ أمِس اِنسان سٕنٛز حرکت پننہِ وجوٗدٕ پٮ۪ٹھٕ تا خۄدایس تام۔ اتھ حجس منٛز چھُ اِنسان بندگی تہِ کران تہٕ بندگی نِش نجات تہِ لبان۔ خود سٲزی، فرد سٲزی چھِ گژھان۔ اکھ اکھ حوج چھُ یِوان تربیت کرنہٕ، اُمت سٲزی تہِ چھِ أتی گژھان، فرد چھُ یِوان ختم کرنہٕ، اُمت چھِ یِوان بناونہٕ۔ یہِ چھُ اکھ بیان حج۔ شریعت یہِ وَنان، اصلاً حج نِش کیٛاہ چھُ سمجھُن؟ حج یُس چھُ، امہِ نِش کیٛاہ چھُ سمجھُن؟ أسۍ کیٛاہ ہٮ۪کو، ییٚمہِ ساتہٕ بہٕ حجس گوس، بہٕ کیٛاہ ہٮ۪کہٕ اتہِ پانس نِش درک کٔرِتھ؟ وۄنۍ تُہۍ وٕچھِو، خۄداوندِ مُتعالن ہسا چھُ اکھ صحنہ اکھ بنوومُت۔ ہو، یہِ چھُ أمۍ بنوومُت، یہِ چھُ یژھان أمِس حٲجِس تارُن فِکرِ کہِ بہٕ ہاوَے ژےٚ، ییٚلہِ مےٚ خلقت کٔر، خلقت، ییٚمہِ ساتہٕ بہٕ خالق بنیوس تہٕ یہِ خلقت آیہِ وجوٗدس منٛز، یہِ کِتھ کٔنۍ أنۍ مےٚ، کیٛازِ أنۍ؟ تہٕ یِم مےٚ مخلوٗق بنٲے، یِم کیٛازِ بنٲے؟ مگر واضح الفاظن منٛز چھُس نہٕ بنان کینٛہہ، بڑٕ کوڈ وٲڈِنٛگ منٛز چھُس تران۔ ییٚلہِ حوج حجس چھُ گژھان، أمِس چھِ ونان، دپان چھِس، یتھ جایہِ ژٕ آکھ، یہِ ژٕ کران چھُکھ یا یہِ ژےٚ کرُن چھُے، یہِ چھُ تقریباً 2-4 ساس ؤری برونٛٹھ آمُت کرنہٕ۔ ہو، یہِ چھُ آمُت کرنہٕ۔ کمو چھُ کوٚرمُت، کِتھ کٔنۍ چھُ کوٚرمُت، سُہ چھُ أمِس خۄداے اتنس ونان۔ مکتبہ اسلامس منٛز چھُ حج یِتھ کٔنۍ یِوان بیان کرنہٕ، یہِ ہسا چھُ سنت ابراہیم علیہ السلام۔ یِم سٲری حٲج یِم حجس گژھان چھِ، یِم چھِ دِوان انجام سنت حضرت ابراہیم علیہ السلام۔ خوب، ابراہیم کر اوس؟ 2-4 ساس ؤری۔ اسہِ کیٛازِ چھُ آز بیٚیہِ کرُن؟ یہِ کیٛاہ دٔلیٖلہ چھِ؟ مےٚ کیٛاہ چھُکھ ژٕ یاد پاوان؟ دپان، یہِ ہسا چھُ خۄدایَن اکھ صحنہ اکھ بنوومُت۔ یہِ اتہِ گژھان چھُ، امیُک یُس پکناون وول، یُس اتھ ڈایریکشن دِوان چھُ، یُس اتھ جہت دِوان چھُ، یُس امیُک ڈایریکٹر چھُ، یُس ونان چھُ کیٛاہ چھُ کرُن، سُہ چھُ پانہٕ خۄداے۔ ژےٚ چھُے نہٕ کرُن کِہیٖنۍ۔ اگر ژےٚ پننہِ حسابہٕ کوٚرُتھ، کفار چھُے۔ اگر یہِ ژےٚ پانس دوٚپُکھ، بہٕ ہسا کرٕ ہا پانہٕ، مےٚ چھُنہٕ ضوٚرتھ بہٕ دِمہٕ ستھ طواف، بہٕ کرٕ ہا ٲٹھ طواف۔ مےٚ نسا چھُنہٕ ضوٚرتھ، بہٕ کیٛازِ لاگہٕ مثلاً تِم زٕ جامہٕ یِمن نہٕ ٹیب دِتھ آسہِ، بہٕ بناوٕ پنٕنۍ پٲٹھۍ ماڈٲرٕن حساب۔ مےٚ کیٛازِ چھُ سفید لاگُن، بہٕ زن لاگہٕ گرے، بہٕ زن لاگہٕ وۄزُل۔ چوٗنٛکہِ یہِ چھُ آلریڈی لیکھِتھ اتہِ، یہِ چھُ گۄڈٕنیتھٕے آمُت لیکھنہٕ۔ ژےٚ چھی أکِس جہت، أکِس ڈایریکشن فالو کرُن، ژےٚ چھی أکِس ڈایریکشن پتہٕ پتہٕ پکُن۔ تمیُک ڈایریکٹر چھُ پانے خۄدا۔ تہٕ یِم امِکۍ اصلی نفر چھِ، تِم چھِ حضرت آدم، حضرت ابراہیم، ہاجر، حضرت اسماعیل، بیٚیہِ ابلیس۔ یِہِنٛدۍ کیریکٹر چھِ مین۔ یُس حجس گژھان چھُ، تٔمِس گژھن ذہنس منٛز یہِ آسٕنۍ کہِ ییٚتہِ کم چھُ، ییٚتہِ چھُ آدم، ییٚمۍ گۄڈٕنیتھ یہِ مکان بنوو، ییٚتہِ چھُ ابراہیم، ییٚمۍ پتہٕ یہِ مکان کھول نَیہِ سرٕ، ییٚتہِ چھُ اسماعیل، یُس قۄربان آو کرنہٕ۔ ییٚتہِ چھُ سُہ ابراہیم، ییٚمۍ حج کوٚر۔ ییٚتہِ چھِ ہاجر، ییٚتہِ چھُ ہاجر، ییٚمۍ پنُن رول اتنس نِبوو۔ ییٚتہِ چھُ ابلیس۔ ژٕ ییٚلہِ مکس منٛز ژاکھ، اتہِ چھِ ژےٚ یِم۔ یہِ نُمٲیش یۄس ژےٚ اتہِ وۄنۍ برگُزار کرٕنۍ چھے، اتھ چھِ جاے، یہِ چھِ مخصوٗص جاے، ژٕ ہٮ۪ککھ نہٕ یِمو جایو بغٲر گٔژھِتھ کینٛہہ۔ سۄ جاے کۄس چھِ؟ سُہ چھُ حرم، ییٚتِس حرم ونان چھِ، سۄ چھِ مسجد الحرام، سُہ چھُ عرفات، سُہ چھُ مشعر، سُہ چھُ مِنا۔ بہٕ دَپہٕ ہا، نہ سا، مِناہَس منٛز بیٚہمہٕ نہٕ کینٛہہ، بہٕ ہسا بیٚہمہٕ ہا بیٚیہِ کُنہِ جایہِ، چلہِ۔ فلٲنۍ عبادت نہ سا دِمہٕ نہٕ بہٕ مسجد الحرامس منٛز بجا، بہٕ ہسا دِمہٕ بیٚیہِ کُنہِ جایہِ، گرِ دِمہٕ پگاہ، چلہِ۔ یہِ چھُ یِمنٕے جایَن۔ اَمہِ مُمکِن چھُ جزیرت العربس منٛز ہٮ۪ککھ ژٕ باقین جایَن تہِ گٔژھِتھ، مگر حج ییٚتنَس ژےٚ انجام دیُن چھُے، تِم چھِ یِمے کینٛہہ جایہِ ییٚتنَس ژٕ یِم کامہِ کرکھ۔ ژٕ چھُکھ صفا و مروہ گژھان، سعی چھُکھ کران، سۄ چھے جاے، عرفات و مشعر۔ اتہِ چھِ کینٛہہ نِشٲنی خۄدایَن تھایمٕژ۔ تِم نِشٲنی کم چھِ؟ اکھ چھِ خودِ کعبہٕ، یۄس بعنوانِ اکھ نِشٲنی چھِ، صفا تہٕ مروہ، صبح تہٕ شام، آفتاب کھسُن تہٕ آفتاب وسُن، بُت، ییٚمِس ژٕ کٔنۍ لایان چھُکھ، قۄربٲنی، یُس ژٕ قۄربان اتہِ کران چھَکھ، یِم چھِ ژےٚ نِشانہٕ تھٲومٕتۍ خۄدایَن۔ سُہ چھُ ژےٚ سۭتۍ یِموٕے چیٖزو سۭتۍ کَتھ کران۔ سُہ چھُنہٕ باقٕے۔ مثلاً، ییٚمہِ ساتہٕ اکھ عمل چھے ژےٚ، ژےٚ چھے کٹس ذبح کرُن، کِہیٖنۍ چھُے نہٕ وَنان۔ عمل چھُ دَپان، یہِ کٹس ذبح۔ خۄدایا، یہِ کیٛاہ چھُکھ ژٕ یژھان مےٚ وَنُن؟ میون کٹس ذبح کرنہٕ سۭتۍ یِژٕے چھا عمل؟ میانہِ کٲنِم ستھ کنہِ تُلنس تہٕ أمِس اتنس یہِ پۄتلِس یا اتھ لبہِ یا اتھ ظٲہرن یُس اسہِ شیطان بنوومُت چھُ، أمِس لاینہٕ سۭتۍ کِہیٖنۍ، ژےٚ چھُے تُلُن، لایُن چھُے۔ یِم چھِ کوڈ وٲڈٕس، یِم چھِ کوڈ لینٛگویج یۄس استعمال کران۔ وۄنۍ ییٚلہِ ژٕ کُنہِ جایہِ کانٛہہ ایکٹ کرکھ، وۄنۍ ییٚلہِ ژٕ کُنہِ جایہِ کانٛہہ نُمٲیش کرکھ، اتھ نُمٲیشہِ منٛز گژھِ آسُن ژےٚ کاسٹیوٗم، یتھ أسۍ ونان چھِ پلو، بیٚیہِ گژھِ آسُن میک اپ۔ تیٚلہِ یِکھ ژٕ کُنہِ صحنس منٛز تُلنہٕ۔ یِم ژٕ جامہٕ اتہِ لاگان چھُکھ، یِم ژٕ کاسٹیوٗم اتہِ لاگان چھُکھ، سُہ چھُ احرام۔ ژٕ ہٮ۪ککھ نہٕ پننِس کاسٹیوٗمس منٛز اتہِ گٔژھِتھ۔ ژٕ دپکھ، کیٛاہ وۄنۍ کیٛاہ گژھِ؟ بہٕ ہسا لاگہٕ کھٔلۍ کھٔلۍ پلو۔ ہے، احرام چھُ امہِ موٗجوٗب، چوٗنٛکہِ واریاہ کٲم چھِ کرٕنۍ، خۄدایَن چھِ تھٲومٕژ یہِ سختی پلون ہٕنٛز، وۄنۍ کتہِ کڑِ، وۄنۍ کتہِ لاگہِ، لہذا تھاین زٕ پچہِ، یہِ چھُ آرام۔ خب، مجبوٗری چھنہٕ، بہٕ لاگہٕ احرام، بہٕ لاگہٕ بدل کینٛہہ۔ بہٕ بناوٕ شٲٹہٕ تِژھے، بہٕ بناوٕ پلو تِتھی، یِم زٕ پچہِ گنٛڈٕ نہٕ کینٛہہ، بہٕ گنٛڈٕ بدل۔ وۄنۍ چھُ نا، اگر ژےٚ اتھ صحنس منٛز یُن چھُے، ژےٚ چھی یِمے پلو لاگٕنۍ، یِمو پلوو بغٲر لگہِ نہٕ اتہِ۔ اگر ژےٚ بدل پلو لٲگِتھ، حج بٲطل یا کفار، یہِ چھُنہٕ قبوٗل کینٛہہ۔ شکل کِژھ چھے بناوٕنۍ؟ میک اپ کیُتھ چھُے کرُن؟ یا حلق یا تقصیر۔ یا چھی اوٚڑ مَس ژَٹُن، یا چھی کُلَن مَس ژَٹُن۔ یہِ چھُ، گوکھ ژٕ آماد، گوکھ ژٕ آماد۔ کیٛازِ گوکھ آماد؟ چوٗنٛکہِ ژٕ اوٚنہَکھ اور بیٚیَن ہٕنٛز کٲم کرنہِ۔ یہِ چھَنہٕ چٲنۍ کٲم کینٛہہ۔ یہِ چھُنہٕ ژےٚ چھی دَپان، خۄداے، مےٚ ترٛووُکھ مکس منٛز، یہِ کیٛاہ چھُ میون گرٕ، وۄنۍ کر ژٕ عبادت کِتھ کٔنۍ چھُے کرُن؟ نہ، حج چھُنہٕ کینٛہہ۔ حج چھُ، ژےٚ چھی أکِس نُمٲیشہِ منٛز، أکِس تھیٹرس منٛز یُن، اکھ پلے اکھ چھُ اتہِ چلان، ییٚمیُک ڈایریکٹر خۄداے چھُ، یُس اصلی کوٚرمُت ابراہیمن چھُ، یتھ منٛز ہاجر ٲس، یتھ منٛز اسماعیل اوس، یتھ منٛز ابلیس اوس، یتھ منٛز آدم اوس۔ یِمن سارنٕے ہُنٛد رول ییٚمِس ادا کرُن چھُ، سُہ چھُ سُہ یُس حجس گژھان چھُ۔ آز گٔے حٲج حجس۔ حجس منٛز کُس چھُ ژھانٛڈُن؟ آدم، ابراہیم، اسماعیل، ہاجر، ابلیس۔ حج چھُ تیٚلہِ ییٚلہِ یِم آسن۔ خوب، نہ چھُ آدم، نہ چھُ ابراہیم، نہ چھُ ہاجر، نہ چھُ اسماعیل۔ اتہِ کُس چھُ؟ غلام محمد، سید ہادی۔ أمِس سید ہادیَس، أمِس غلام رسوٗلَس، أمِس غلام محمدَس چھِ وَنان، "ژٕ کر اَتہِ؟" دَپان، "نہ، ژٕ بَن ابراہیم، ژٕ بَن آدم، ژٕ بَن اسماعیل، ژٕ بَن ہاجر۔" یُتھ نہٕ کار کَرَکھ تہٕ ابلیس تہِ بَنَکھ پانَے۔ ژٕے چھُکھ۔ یِمن تمام افرادن ہُنٛد کریکٹر یا رول یُس ادا کرُن، سُہ چھُ تٔمِس کرُن یُس اور گژھان۔ اتہِ چھُنہٕ کانٛہہ بوٚڑ، کانٛہہ لۄکُٹ۔ اتہِ چھُنہٕ شخص، اتہِ چھُنہٕ تشخص، اتہِ چھنہٕ جنسیت۔ بہٕ حظ چھُس مرد، ہاجر چھِ زنان۔ خوب چھےٚ۔ ژےٚ چھُے ہاجر سُنٛد رول تہِ کرُن۔ اگر نہٕ کوٚرُتھ، حج چھُے نہٕ کِہیٖنۍ۔ صفا مروہ کٔمۍ کوٚر؟ ابراہیمن کوٚرا؟ اسماعیلن کوٚرا؟ آدمن کوٚرا؟ بہٕ چھُس مرد، یہِ کوٚر زنان۔ خوب، أسۍ تھاوو زنانن، گٔژھِو کٔرِو تُہۍ۔ أسۍ کرو کٲم، أسۍ بیٚہمو خانہ کعبس أنٛدۍ أنٛدۍ طواف کرنہِ، چوٗنٛکہِ ابراہیمن کوٚر۔ أسۍ گژھو قۄربان کرنہِ، چوٗنٛکہِ ابراہیمن کوٚر۔ أسۍ کرون پنُن نفس قۄربان، چوٗنٛکہِ اسماعیل کوٚر۔ اکھ مخصوٗص اکھ عمل کٔر زنان، یہِ کرون زنان۔ نہ چلہِ، چوٗنٛکہِ ییٚتہِ چھِنہٕ زنانٕے۔ اَمے چھُ خانہ کعبس منٛز پردٕ چھِنہٕ لاگان تتہِ کِہیٖنۍ۔ تتہِ چھِنہٕ زنانن دپان، "تُہۍ پٔکِو ہُپٲرۍ"، مردن دپان، چوٗنٛکہِ نہ چھِ تتہِ زنانٕے، نہ چھِ تتہِ مردٕے۔ پردٕ چھُ مردس تہٕ زنان۔ ییٚلہِ نہٕ زنانٕے ٲس، ییٚلہِ نہٕ مرد اوس، پردٕ کتھ چھُ؟ الگ الگ کیازِ پکان؟ یہِ چھُ انسان آمُت، انسان آمُت ابراہیم بننہِ، آدم بننہِ، اسماعیل بننہِ، ہاجر بننہِ۔ خۄدایَس چھُ یِم اکھ چیٖز اکھ کوٚرمُت، یِمن بندن ہٕنٛز بندگی پسنٛد، دوٚپُن، "بہٕ تھاوٕ یہِ ابد تام۔" سارنٕے چھُ یی کرُن، یی یِمو کوٚرمُت، پنُن چلہِ نہٕ اتہِ کینٛہہ۔ سارنٕے چھُ یہِ کرُن، یہِ زنان ٲسۍتن یا مرد ٲسۍتن۔ اکھ نفر، یہِ بنہِ سورُے پانے۔ سعی و تلاش چھس، گرچہ کہ ابلیس چھُ، گرچہ کہ ابلیس چھُ، کہ ییٚمہِ ساتہٕ یہِ کنہِ ابلیسس لایہِ، یہِ گژھِ پانس کُن لاگُن، یہِ گژھِ پننہِ وجوٗدُک ابلیس ختم کرُن۔ یہِ تہِ چھُ یہِ پانے، کیازِ أمِس منٛز چھِ تِم صفات یِم یہِ ابلیس سٕنٛز شکل اختیار کران، پتہٕ أمِس اصلہِ وتہِ نِش ڈالان۔ وۄنۍ چھُ أمِس وٕچھُن، اتنس دِیا یہِ ابلیسس وۄتلنہٕ کِنہٕ ابلیسس کرِ مثلِ ابراہیم ژٕرایَس۔ خب، یہِ اکھ نفر کیٛاہ چھُ کران؟ یہِ چھُ یِم سٲرے کامہِ کران۔ امہِ چیٖزُک یُس ہیٖرو چھُ، مین کریکٹر یُس چھُ، سُہ چھُ اِنسان۔ ییٚلہِ یہِ واپس چھُ یِوان، أسۍ چھِ أمِس وَنان حاج، یہِ ہسا گوٚو ہوج۔ یہِ کُس گوٚو؟ یُس ابراہیم بنیو، یُس اسماعیل بنیو، یُس آدم بنیو، یُس ہاجر بنیو، یُس ملاقات آو کٔرِتھ کٔمِس؟ خالق رب الکائناتس۔ یہِ ہسا چھُ سُہ۔ اَمے چھُ أمِس عرج آسان، اَمے چھُ أمِس عزت آسان، اَمے چھُ أمِس احترام آسان۔ چوٗنٛکہِ یہِ چھُ آمُت اکھ عظیٖم کٲم اکھ کٔرِتھ۔ یہِ چھُ عظیٖم لُکن ہٕنٛدِس رولس منٛز آمُت بٔنِتھ۔ أمۍ چھِ واریاہن عظیٖم شخصن ہٕنٛز کٲم اَتہِ انجام دِژمٕژ۔ یہِ چھُنہٕ کُنُے زوٚنُے وۄنۍ آمُت کینٛہہ، یہِ چھُ بدل بٔنِتھ آمُت۔ تہٕ ییٚتنَس یہِ اِنسان، بحیثیت اِنسان، یہِ اِنسانِ ابراہیمی، یُس اور حجس گژھان چھُ تہٕ یِم کامہِ کران چھُ، یہِ چھُ صحیح شکل اِنسان سٕنٛز، صحیح شکل۔ یہِ چھُ سُہ اِنسان یُس اسلام یژھان بناوُن چھُ، یُس حج کرِ۔ یہِ چھُ نُمٲیش تٔمِس اِنسان سٕنٛز یُس تعلیٖماتِ اسلام پٔرِتھ بنان چھُ، یُس مطلوب چھُ پروردگارِ عالمس، یُس ییٚمہِ کائناتُک ہیٖرو چھُ۔ یہِ چھُ سُہ اِنسان۔ یعنی یتھ کائناتس منٛز چھُنہٕ مثلِ اِنسان کٲنٛسہِ تہِ عزت، کٲنٛسہِ تہِ احترام۔ حجس منٛز چھُ سُہ اور گژھان یُس اِنسان چھُ۔ تہٕ یہِ اسلام چھُ أمِس یِمو اعمالو سۭتۍ اکھ قۭمتھ بخشان۔ یعنی یُس یہِ ہوج گوٚو حجس، واقعاً چھُنہٕ یہِ سُہ یُس اوس۔ لہذا گژھِ نہٕ أمِس، یہِ چھُ سٲنِس کلچرس منٛز تہِ، اگر کانٛہہ، وۄنۍ چھِ کانٛہہ آسان تِم بِچٲرۍ تِم بے تربیت، تِم چھِ بدل۔ مثلاً یہِ نفر درٛاو، أمِس چھِ أسۍ وَنان ناو۔ ییٚلہِ یہِ اورٕ آو، أمِس کیٛاہ چھِ أسۍ وَنان؟ حٲج صٲب۔ پَزِ، أمِس گژھِ وَنُن حٲج صٲب۔ یہِ چھِ أمِس اہمیت، چوٗنٛکہِ أمِس دِژ اہمیت خۄدایَن۔ یُس أمِس رُتبہٕ کھول، سُہ کھول نہٕ مےٚ، سُہ کھول خۄدایَن۔ خب، ظٲہِر چھُ اَسہِ نِش حُجت، أسۍ چھِ یِہوٚے ذہنَس منٛز کہِ یہِ چھُ ابراہیم اورٕ پَکان، یہِ چھُ اسماعیل اورٕ پَکان۔ سُہ چھُ أمِس پانَس تام، یہِ چھا تی یورٕ گوٚو کِنہٕ یہِ آو پٔزۍ پٲٹھۍ تورٕ بدلِتھ۔ اما اَسہِ چھُ احترام ظٲہِرَس کَرُن، اَسہِ چھُ احترام کَرُن کہِ أمۍ اِنسانَن یہِ ہسا آو یِمو تعلیٖماتِ اسلامو بنوو یہِ پٔزۍ پٲٹھۍ اِنسان، پٔزۍ پٲٹھۍ محترم، کہِ أمِس چھِ وۄنۍ عام اِنسان تہِ وۄنۍ احترام چہِ نظرِ وٕچھان۔ ییٚلہِ کہِ اسلامس پٮ۪ٹھ الزام آو لگاونہٕ، دیٖنس پٮ۪ٹھ الزام آو لگاونہٕ، یہِ ہسا چھُ خوار کران اِنسانس۔ اگر ہسا تُہۍ دیٖن پٲلِو، اگر تُہۍ دیٖندار بٔنِو، تُہۍ ہسا بٔنِو ساروی کھۄتہٕ پتھ کھور اِنسان۔ یتھ معاشرس منٛز دیٖن چھُ، اتھ منٛز نسا چھنہٕ ترقی۔ یہِ ہسا چھُ ماڈرنزمس خلاف، یہِ ہسا چھُ انسان سٕنٛدِس تغییرس، تبدیلس، یُس نیچرُک لا چھُ، یہِ چھُ تتھ خلاف۔ ییٚلہِ کہِ یہِ تہمت چھُ۔ خب، تعلیٖماتِ انسانی، یِم تعلیٖماتِ اسلامی، تِم چھِ تغیٖر و تبدیٖل کران، تٔمِس بناوان انسان۔ تمیُک اکھ نُمٲیش چھُ حج۔ یہِ چھُ اسلٲمی تعلیٖماتن ہُنٛد مجموٗع، تمام اسلامُک مجموٗع چھُ حج۔ یُس یہِ انجام چھُ دِوان، تٔمِس چھُ یہِ بدلاوان۔ مگر سُہ نفر ییٚمِس پتہ آسہِ بہٕ کیٛاہ کران چھُس۔ نہ یِنہٕ کہِ پگاہ وٕچھِو تُہۍ 40 لچھ، 55، 55۔ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد یہِ رٮ۪وایت چھو تۄہہِ بوٗزمُت کہِ امام گٔے حجس، تِمن سۭتۍ ٲسۍ صحابی تہِ۔ تَمہِ وقتہٕ ٲس بِرٕ زیادہ ژٔر پہمتھ۔ لُکن آسہِ ہا نہٕ زٔمیٖندٲری ؤمیٖندٲری تَمہِ دۄہ کِہیٖنۍ۔ ٲسۍ سیٚدیمٕتۍ، کوٚت گژھو وۄنۍ؟ خانہ کعبس۔ یُس یِم صحابی سۭتۍ اوس، یہِ گوٚو خۄش کہِ آز چھِ جان تعدادس منٛز آمٕتۍ خانہ کعبس طواف کرنہِ۔ مُسلمانن چھُ خۄدایَن توفیٖق دیُتمُت، یِم چھِ آمٕتۍ خانہ کعبس طواف کرنہِ۔ أمۍ کوٚر یِہوٚے عرض خدمتِ امام جعفر صادق علیہ السلام، یابن رسول اللہ، ژٕ وٕچھ، پرٛٮ۪تھ طرفہٕ چھُ لبیک اللہم لک لبیک، کثرت کیٛاہ؟ امامن کٔر نظر، دوٚپنس، نہ، کثرت چھنہٕ، یہِ چھُکھ ژٕ شور وٕچھان، یہِ چھُکھ ژٕ چِکھ چِکھ وٕچھان، باقٕے چھُنہٕ یہِ، حٲج چھِنہٕ یِم۔ یابن رسول اللہ، سٲری احرام گٔنٛڈِتھ، کمہِ ذوقہٕ، کمہِ شوقہٕ یہِ پھیران خانہ کعبہ۔ اسہِ یِم أچھ چھِ، یِم چھِ ییٚمۍ دُنیاہن کَرِمَژٕ بنٛد، یِمن چھِ پردٕ ترٛٲومٕتۍ۔ أسۍ چھِ وٕچھان یی برونٛٹھ کَنہِ اَسہِ اَتھِ۔ خۄداے سٕنٛدۍ یِم ؤلی چھِ، خۄداے سٕنٛدۍ یِم اِنسان چھِ، تِمن چھُ خۄداے ہاوان اَمہِ پردٕ پتہٕ تہِ کیٛاہ چھُ۔ خوب، یہِ امام صادق علیہ الصلوۃ والسلام وٕچھان چھُ، سُہ ہیٚکہِ نہٕ سُہ صحابی وٕچھِتھ کِہیٖنۍ۔ خوب، امام صادقن دوٚپُس، وۄنۍ کتھ ونے بہٕ ژےٚ دٔلیٖلے آز؟ وۄنۍ کتھ ونے بہٕ ژےٚ استدلالے کہِ نہ، یِتھ کٔنۍ، یِتھ کٔنۍ، بہٕ ہاوے ژٕ۔ خوب، بعضی رِوایتن منٛز دوٚپنس، یِمو منٛز وٕچھ، بعضی ترٛوونس بُتھِ پٮ۪ٹھ ترٛوونس اَتھٕ۔ دوٚپُس، وٕچھ، أمۍ دِتۍ فریاد۔ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپُس، یابن رسول اللہ، ییٚتہِ چھِ جانورٕے یٲتۍ سٲری، کینٛہہ چھِ حٲج۔ واریاہ قلیٖل تعداد چھِ یِم اِنسان چھِ یَتھ خانہ کعبس، باقٕے چھِ یِمے، یِم چھِ جانور۔ حقیٖقت چھِ یِہے۔ یِم ہُم ژےٚ وٕچھتَکھ، یِمن چھِ پتہ یِم کم چھِ، یِمن چھِ پتہ أسۍ کوٚت آے، یِم چھِ پتہ اَسہِ کیٛاہ چھُ کرُن۔ یِم ییٚلہِ گرِ درٛاے، یِمو ہیوٚک سُہ تغیٖر، سُہ تبدیٖلی، سۄ دِگرگوٗنی رٔٹ یِمو، یورٕ آے اِنسان بٔنِتھ۔ نۄم یِم چھِ، یِم چھِ تی، یِم گرِ ٲسۍ۔ یِم چھِ ظٲہِرن فقہی حج چھِ کران، مگر فکری حج چھِنہٕ کران، لذا چھُنہٕ یہِ حج یِمن پٮ۪ٹھ اثر انداز گژھان۔ یِم چھِ خانہ کعبس طواف کران، مگر ژٕ چھکھ نہٕ اِنسان وٕچھان، جانور۔ حقیٖقت چھِ یِہٕنٛز یِہے۔ ائمہٕ سٲنۍ چھِ اَسہِ پردٕ تُلان تھوٚد۔ در ضمن کرٕ بہٕ ییٚتنَس عرض، چوٗنٛکہِ پگاہ چھُ 25 ماہِ شوال، شہادت امام جعفر صادق علیہ الصلوۃ والسلام۔ یہِ شاید بوموار، اگر نہٕ مےٚ اشتباہ گژھِ۔ نماز، مجلس، بیٚیہِ کینٛہہ پروگرام آسہِ، سُہ گژھِ پوسٹر کہِ ذٔریعہٕ، سوشل میڈیاہَس پٮ۪ٹھ تہِ گژھِ سُہ نشر، سُہ تریو تۄہہِ فکرِ کِتھ کٔنۍ آسہِ پروگرام۔ مگر تَمہِ دۄہ چھُ ییٚتہِ مجالس، مراثی تہِ آسان بمناسبت شہادت امام جعفر صادق۔ اکھ چھُ امام، دوٚیِم چھُ سانہِ مذہبُک، ییٚمۍ نہٕ یہِ مذہب اَسہِ برونٛٹھ کنہِ دیُت، ییٚمۍ یہِ اصلیت اَسہِ فکرِ تٲر۔ تہٕ أسۍ چھِ بعنوانِ فقہی یِوان ماننہٕ جعفری۔ یِم ہسا چھِ پیروکار فقہ امام جعفر صادق۔ خوب، یتھ جایہِ تہِ مجلس آسہِ، یتھ جایہِ تہِ اظہار عقیدت بساحت مقدس امام جعفر صادق آسہِ، شرکت گژھِ کرٕنۍ۔ یہِ چھُ اسہِ فرض، کیازِ یِم دۄہ اگر نہٕ أسۍ زِندٕ تھاوو، أسۍ مرو پانے۔ یِم روزن، بیٛاکھ اکھ قوم آیہِ یُس یِم زِندٕ کرِ۔ لذا ییٚتھۍ امام بارس منٛز تہِ آسہِ پگاہ روزِ شہادت امام جعفر صادق۔ یہِ کوٚرُم اتھ ضمنس منٛز عرض۔ خوب، یِم تعلیٖمات اسلامی یِم چھِ، یِم آیہِ بدلاونہٕ تہٕ اسلام آو مظلوٗم کرنہٕ۔ أمۍ اسلامن دیُت نہٕ برونٛٹھ کُن کٕہٕنۍ تہِ۔ بقول معروف رسول اکرم صلی اللہ علیہ وسلم، اسلام اوس غریٖب، اسلام چھُ غریٖب، اسلام روزِ غریٖب۔ کیازِ؟ چوٗنٛکہِ ناون آسن مُسلمان واریاہ، مگر عملن آسن نہٕ مُسلمان۔ اسلام آسہِ، فٲیدٕ آسہِ نہٕ دِوان کِہیٖنۍ۔ تہٕ یتھ اسلامس منٛز چھُ پرٛٮ۪تھ اکھا، یہِ چھُ تیوٗت مظلوٗم، یہِ چھُ تیوٗت مظلوٗم، پرٛٮ۪تھ اکھا چھُ یتھ اسلامس مُطٲبق پنٕنۍ نظر دِوان۔ تٔمۍ پوٚرمُت چھا؟ تٔمۍ کینٛہہ اتھ تحصیٖل علم اسلام کوٚرمُت چھا نہ چھا؟ یہِ چھُ ترٛوومُت اسہِ مٲدانا، گاسہٕ چرٲیا، یُس ییٚمۍ سٕنٛز گاوا جانور آیہِ، سُہ چھُ اتہِ کھٮ۪وان۔ کٕہٕنۍ چھُنہٕ اعتراض کران۔ شرط و شرٲیِط چھِ اسلامس مُتعلق وننس۔ اگر ژٕ اسلام ونکھ، اگر ژٕ اسلامُک تبلیغ کرکھ، اتھ ہا گژھِ گۄڈٕ علم اسلام آسُن۔ اگر ژٕ اسلامس مُتعلق کتھ کرکھ، اتھ ہا گژھِ کانٛہہ گۄڈٕ فہم اسلام آسُن۔ ییٚلہِ پرٛٮ۪تھ اکھا سہل تریٖن جاے، ییٚتنس سٲری زانان چھِ أسۍ ہٮ۪کو دخالت کٔرِتھ، سُہ چھُ دیٖنِ اسلام۔ وۄنۍ اگر کانٛہہ وَنہِ ییٚمۍ اسلام پوٚرمُت آسہِ، سُہ چھُنہٕ قبوٗل، کیٛازِ سُہ چھُنہٕ مِزاجس ویان کِہیٖنۍ۔ یُس پنُن اسلام چھُ اَسہِ، سُہ چھُ اَسہِ پننہِ مِزاجہِ حساب۔ یُس وۄنۍ بیٛاکھ اسلام، یُس وۄنۍ کانٛہہ مُجتہد وَنہِ، مرجع تقلید وَنہِ، سُہ چھُنہٕ اَسہِ ویان تہٕ شرٛپان، أسۍ چھِ تَتھ کران یورٕ، ہے نسا ہے، یہِ کیٛاہ گوٚو؟ اَمیُک ییٚمہِ ساتہٕ یہِ خواصو پٮ۪ٹھٕ عوامن ہٕنٛدٮ۪ن اَتھن منٛز آو تہٕ تِمن ہٕنٛدٮ۪ن اَتھن منٛز آو، یِمن نہٕ اسلامٕچ تیٖژ پتہ ٲس کِہیٖنۍ، نتیٖجہٕ گوٚو کہِ اَتھ اسلامس گوٚو تحریف، اَتھ گوٚو انحراف۔ اَمچہِ تعلیٖمات آیہِ بدلاونہٕ، تِم بدلامچہِ تعلیٖمات، تِم بدلیمژٕ تعلیٖمات کرِ مُسلمانو قبوٗل، اعتراضٕے کوٚرُکھ نہٕ، اعتراضٕے کوٚرُکھ۔ اَمہِ کھۄتہٕ کامیٲبی یِم دُشمنِ اسلام چھِ، سۄ چھَنہٕ کٕہٕنۍ۔ کہِ اکھ حوج گژھِ حجس، پتہٕ یی حج کٔرِتھ، پتہٕ آسہِ نہٕ بدلیومُت، تَمہِ پتہٕ دَپہِ سُہ پانس، بہٕ چھُس حوج۔ تٔمِس چھُ یقیٖن مےٚ کوٚر حج۔ تہٕ تٔمۍ سٕنٛدِس یقیٖنس پٮ۪ٹھ چھِ 10 نفر وۄتھان، یِم چھِ گژھان حج کرنہِ۔ کٕہٕنۍ چھُنہٕ أمِس وَنان، ہتا ژٕ وَن تہٕ مےٚ، ژٕ کَتہِ بدلیوکھ؟ ژٕ گوٚیوکھ تور بدلنہِ، بدلیوکھ کَتہِ نَس؟ وۄنۍ اَتھ کیٛاہ چھُ وۄنۍ بدلنَس؟ فلسفس سۭتۍ کیٛاہ چھُ؟ گٔے نا حج، کوٚر نا؟ انشاءاللہ مقبوٗل۔ چوٗنٛکہِ یہِ چھُ سۄ جاے ییٚتنَس پرٛٮ۪تھ اکھ اظہارِ نظر ہیٚکہِ کٔرِتھ۔ یہِ چھُ پرٛٮ۪تھ اکھ جاے۔ پتہٕ چھِ أسۍ کران الف وٕچھان، کران بے وٕچھان، کران۔ پتہٕ اگر کانٛہہ مثال تہِ دِیہِ، سُہ تہِ چھُ دِوان پتہٕ دیٖنی مثالٕے۔ اگر کانٛہہ محاورٕ تہِ وَنہِ، سُہ تہِ چھُ وَنان دیٖنی محاورٕ۔ چوٗنٛکہِ تٔمِس چھِ پتہ، یہِ چھُ کار، اَتہِ چھُنہٕ تیٖژ پرٛژھٕ گٲرا کینٛہہ۔ وۄنۍ چھُ اَڑٮ۪ن جوش یِوان، اَڑٮ۪ن چھُ یہِ گژھان، یہِ جوش تہِ چھُ آسان پتہٕ تھوڑا ٹایمہٕ خٲطرٕ۔ اوترٕ پٮ۪ٹھ گٔے اکھ وبالا ووٚتھ نوٚو کہِ أکۍ نفرن ہسا چھُ کیٛاہ تام ووٚنمُت تشیعس خلاف، ہُہ شیعن خلاف۔ حالانکہ ییٚمۍ یہِ ووٚنمُت چھُ، أمِس ناو چھُ سید الطاف بخاری، ییٚمۍ یہِ ووٚنمُت چھُ، تَتھ پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ مان ژٕ یورٕ ؤنِتھ کینٛہہ، چوٗنٛکہِ سُہ چھُنہٕ پوٗرٕ کُنہِ جایہِ کینٛہہ، یعنی پوٗرٕ مےٚ وُچھ نہٕ کینٛہہ، مےٚ چھَنہٕ پَتہ، مےٚ وُچھ نہٕ کینٛہہ کہِ اصلاً سُہ آغاز کَتہِ پٮ۪ٹھ چھُ کَران تہٕ یہِ کَتھ کَتھ تناظرَس منٛز چھُ سُہ تَتہِ نَس وَنان۔ مُمکِن چھُ تی آسہِ یہِ ظٲہِراً اَمہِ کِلپہٕ سۭتۍ فِکرِ تَران، چوٗنٛکہِ یِمو کِلپو کٔر واریاہ خرٲبی تہٕ مےٚ چھِ اَمِچ باقیَن نِش جانکٲری ژٔر کہِ یِم کِلپہٕ کیٛاہ چھِ کَرناوان۔ تہٕ یہِ کانٛہہ کِلپ ژَٹہِ یِژٕے ہن تہٕ لٲجِن تہٕ ہیٚکہِ، یا چھُ تی یہِ ظٲہِراً چھُ، یا چھُ کُنہِ چیٖزَس منٛز آمُت یہِ وَننہٕ تہٕ یہِ تُجُکھ یِژٕے ہن پیوٗنٛتھ ہن تہٕ یہِ لگووُکھ برونٛٹھ کُن۔ خوب، اگر یہِ کُنہِ چیٖزَس منٛز بحیثیت مثال أمۍ دِژ، یعنی یِم پانہٕ مُلوث چھِ کُنہِ چیٖزَس منٛز، تِمے ہسا چھِ تَمہِ، مثلاً کانٛہہ سسٹم بگاڑنس منٛز چھِ کینٛہہ نفر مُلوث۔ سسٹم چھِ یِم بگاڑان، مگر نیٚبرٕ چھِ کران ٹاو ٹاو کہِ ہے وٕچھ سا سسٹم کوٚرُکھ خراب۔ حالانکہ یِتھ کٔنۍ تِم ونان چھِ، یہِ سۄ، اگر أسۍ دِمو مثال تہِ، یہِ مثال چوٗنٛکہِ یہِ چھِ أکِس خاص طبقس سۭتۍ وابستہٕ، خاص مذہبس سۭتۍ وابستہٕ، خاص فِکر، بہٕ چھُس نہٕ اتھ تایید کران کہِ یہِ مثال چھےٚ صحیح۔ مگر تٔمۍ کتھ کانٹیکسٹس ووٚن، سُہ چھُ تتھ سُہ پوٗرٕ گۄڈٕ بوزُن، پتہٕ ونُن۔ البتہ یہِ وۄنۍ اوترٕ پٮ۪ٹھٕ، سُہ راتہٕ پٮ۪ٹھٕ یہِ شور ووٚتھ، ساروِیو دیُت، پزِ نہٕ یہِ کرُن کینٛہہ۔ یعنی اگر مثال تہِ چھِ دِنۍ، تۄہہِ چھِ پتہ، یورٕ چھِ پتہٕ یِم چھِ موقتی تھوٚد وۄتھان، پتہٕ چھِنہٕ یِم واریاہس کالس روزان اتہِ صحنس منٛز کینٛہہ، مگر امہِ ساتہٕ چھِ یِم تھوٚد وۄتھان تہٕ پزن نہٕ تِم مثال تہِ دِنہِ۔ گوٚو نمبر 1، أمِس فردس چھُنہٕ دیٖنس ویٖنس سۭتۍ، یہِ چھُنہٕ دیٖنُک کانٛہہ، یِتھ کٔنۍ مےٚ عرض کوٚر کہِ چوٗنٛکہِ دیٖن چھُ بنیومُت، اتھ چھُ پرٛٮ۪تھ اکھ یِوان تہٕ کتھ کران۔ یُس نہٕ اتھ سۭتۍ مربوٗط چھُ، مجبوٗری چھَنہٕ اتھ پٮ۪ٹھ کتھ کرٕنۍ۔ وۄنۍ اگر مثال تہِ چھِ، مجبوٗری چھَنہٕ تِژھ مثال دِنۍ ییٚمِچ ژےٚ پتہ آسہِ، کہِ ییٚمیُک باسہِ کہِ أکِس کمیونٹی، أکِس خاص مذہبس کٮ۪ن پیروکارن باسہِ، ییٚمۍ ہسا کٔر سٲنِس مذہبس توہیٖن یا اسہِ کٔرٕن توہیٖن۔ بالآخرے یُس یہِ لفظ تٔمۍ استعمال کوٚر، یِموٕے امام مور، تِمے چھِ کران امام امام۔ یعنی یہِ چھَنہٕ مذہبس توہیٖن کینٛہہ، یہِ چھِ مذہب کٮ۪ن پیروکارن توہیٖن۔ یعنی یِمے ہسا چھِ پانہٕ قٲتلِ امام، یِمے چھِ پانہٕ عزادارِ امام۔ خوب، یہِ چھِ اکھ فکرا اکھ یُس سُنی ورلڈس منٛز چھےٚ، تہٕ یہِ چھِ کِتابن منٛز تہِ کہِ کوفٕکۍ کم ٲسۍ، کیٛاہ ٲسۍ۔ تہٕ مےٚ چھُنہٕ وٕنکیٚس اتھ پٮ۪ٹھ یہِ کانٛہہ بحث کرُن کہِ اتھ بیٚہمو تٲریٖخی بحث کرنہِ، یہِ کِتھ کٔنۍ کیٛاہ اوس تہٕ أمۍ سُنٛد۔ مگر اکھ نۄقطہٕ چھُ میون یہِ کہِ یہِ چھُنہٕ میانہِ حساب کانٛہہ عٲلِم اَتھ، أمِس سۭتۍ بیٚہمو علمی بحث کرنہِ۔ مےٚ چھِ زٕ چیٖز اَتھ منٛز وَنٕنۍ۔ اکھ چھُ یہِ کہِ یہِ چھُ پُلٹِکل لیٖڈر، تہٕ یَتھ مبناہَس پٮ۪ٹھ، یَتھ اصوٗلَس پٮ۪ٹھ یہِ پالِٹِکس کران چھُ، یہِ تہِ أمِس ہی یِم سٲری، یِم تہِ پُلٹِکل لیٖڈرس چھِ، یِم سیاستَس منٛز ؤتھمٕتۍ چھِ، یِمن چھُ اکھ مبنا، اکھ بُنیاد، اکھ اصوٗل اکھ سیاستَس منٛز۔ سُہ چھُ اصوٗل سیکولرزمُک۔ مےٚ چھُ اَمہِ برونٛٹھ تہِ عرض کوٚرمُت، اگر کٲنٛسہِ بوٗزمُت آسہِ، تٔمِس پیٚیہِ یاد۔ یہِ سیکولرزمُک یُس مبنا چھُ، یہِ چھُ اَتھ پٮ۪ٹھ آمُت وننہٕ کہِ یِم ہسا اَسہِ اجتمٲعی تہٕ سیٲسی معاملات چھِ، یِم ہسا کرو أسۍ جُدا دیٖنی معاملاتو منٛز۔ یا بیٚین الفاظن منٛز وَنہٕ بہٕ، دیٖن مسا ؤنِن اَسہِ اجتمٲعی تہٕ سیٲسی معاملات کِتھ کٔنۍ چھِ اَسہِ حل کرٕنۍ۔ دیٖن مسا دِیِن سیاستس منٛز دخالت، دیٖن مسا دِیِن سٲنِس اجتمٲعی مسٲیلن منٛز دخالت۔ دیٖن روٗزِن چرچس منٛز، دیٖن روٗزِن مسجد منٛز، دیٖن روٗزِن امام بارن منٛز۔ أسۍ گژھو جمعہ دۄہ، محرمس، ماہ رمضانس، آتھوارِ دۄہ اتنس پنُن یہِ اظہارِ عقیدت کرنہٕ، یُس اَسہِ پنُن عقیدٕ چھُ، تمیُک اظہار کرو۔ باقٕے یہِ أسۍ کران چھِ، اتھ منٛز مسا دِیِن یہِ دخالت۔ تہٕ یِم یۄس کٲم چھِ کران، سۄ چھِ أتھۍ اصوٗلس پٮ۪ٹھ۔ سۄ چھِ أتھۍ اصوٗلس۔ لذا پزِ نہٕ دیٖن اَنُن سیاستس منٛز کینٛہہ، کیٛازِ تُہۍ چھِو پننِسٕے مبناہس خلاف کران، تُہۍ چھِو پننِسٕے اصوٗلس کران، اگر تۄہہِ اصوٗل کانٛہہ چھُو۔ أمِس بُخاری صٲبُن وَنُن کہِ مثلاً أمِس پَنُن کیٛاہ آسہِ ہا یہِ پُلٹِکل کَتھ، جلسَس منٛز اوس ہا، پُلٹِکل سٹیٹمنٹ اوس ہا دِوان، تہٕ اَتھ منٛز یہِ دیٖنی چیٖز دیُن، اَصلی چھُ أمِس مبناہَس خلاف، پَزِ نہٕ کَرُن کِہیٖنۍ۔ اصلاً نہ أمِس، نہ کٲنٛسہِ سیاست دانَس۔ نہ أمِس، أمۍ کوٚر غلط کوٚرُن، اگر بیٛاکھ کَرِ، سُہ تہِ چھُ کران غلط۔ چوٗنٛکہِ أسۍ ییٚلہِ پُلٹِکل فیٖلڈَس منٛز وَسان چھِ، أسۍ چھِ تَتِنَس وَنان، تۄہہِ آسیو بوٗزمُت، واریاہو کوٚر تہِ یہِ پنٛنٮ۪ن یِمَن اظہارَن منٛز یہِ بیان کہِ مذہب چھُ پنٛنہِ جایہِ، سیاست چھِ بہتریٖن، اَصٕل۔ مبنٕے چھُ تی، سیاست چھِ الگ۔ یہِ چھُنہٕ اسلٲمی مبنا کینٛہہ، یہِ چھُ أزیُک یُس یہِ نظام چھُ، یہِ چھُ اَمیُک مبنا کہِ دیٖن چھُ الگ، سیاست چھِ الگ۔ ہُہ پٔکِو أتھۍ پٮ۪ٹھ۔ تۄہہِ کیٛازِ چھُ مثلاً ییٚمہِ ساتہٕ تُہۍ ریلی کٔڑِو، تۄہہِ کیٛازِ چھُ نعرے تکبیٖر دیُن؟ مےٚ زَن توٚر نہٕ فِکرِ، خۄدایَس تہٕ سیاستَس کَرُن کیٛاہ چھُ؟ نعرے رسالت کیٛازِ چھُ دیُن؟ نعرے حیدری کیٛازِ چھُ دیُن؟ یہِ چھُنہ سیم؟ یعنی أمۍ یہِ کوٚر، یہِ چھُ غلط، قطعاً چھُ یہِ غلط۔ اَتھ کَرِ نہٕ کٕہٕنۍ قبوٗل، اَتھ کَرِ نہٕ، یہِ چھُنہٕ قٲبلِ قبوٗل کینٛہہ۔ تہِ کیٛاہ گوٚو وَنُن؟ مثلاً ژٕ کِتھ کٔنۍ وَنَکھ شِیَن یِمو مور ایٖمان، ژےٚ کَتہِ چھے پَتہ؟ اَتھ ہٮ۪کو أسۍ، خب، یہِ چھُنہٕ کانٛہہ عٲلِم اَکھ، تہٕ أمِس بیٚہمو أسۍ علمی جواب۔ مگر یہِ کَتھ چھِ غلط، چوٗنٛکہِ اَمیُک مبنا چھُ غلط، اَمیُک اصوٗل چھُ غلط۔ یہِ اصوٗل چھُنہٕ أمۍ سٕے یوت کینٛہہ، اصوٗل چھُ سارنٕے۔ یہِ تھاوون أسۍ فقط یِہوٚے یوت بنٛد کٔرِتھ، اصوٗل چھُ سارنٕے۔ یعنی ییٚلہِ تہِ أسۍ پُلٹِکل فیٖلڈَس منٛز، یا چھِ اَسہِ اِسلامِک پالِٹِکس کَرُن، تَتھ چھِ پَنٕنۍ روٗلز اینڈ ریگولیشنز۔ خب، ییٚتہِ چھُنہٕ اِسلامِک سٹیٹ کینٛہہ، اَسہِ چھُ وَسُن یَتھ منٛز۔ یا مانو أسۍ کہِ نہ سا، یُس أسۍ سیاست چھِ کَران، یہِ ہسا چھِ واٹھ تھاوان سٲنِس دیٖنَس سۭتۍ، تیٚلہِ لَگَن اَتھ حد و حدوٗد۔ اکھ پُلٹِکل لیٖڈر ہیٚکہِ نہٕ اَپُز ؤنِتھ کینٛہہ، اکھ پُلٹِکل لیٖڈر ہیٚکہِ نہٕ دھوکہٕ دِتھ کِہیٖنۍ، اکھ پُلٹِکل لیٖڈر ہیٚکہِ نہٕ تِم چیٖز ؤنِتھ یِم نہٕ پاسِبل آسن گژھٕنۍ کِہیٖنۍ۔ بہٕ ہسا کَڑو تۄہہِ فور وے وَتھ، گوٚو یَتھ چھُ ہیوٚن کَرور بٔدِس رۄپیَس زٔمیٖن، ژٕ کَپٲرۍ کَڑہَس؟ کیٛازِ چھُکھ دِوان دھوکہٕ؟ أمِس چھُ تیٚلہِ تِمن چیٖزن ہُنٛد لحاظ کرُن۔ وۄنۍ کوٚر اَسہِ یہِ کہِ نہ سا ہے، وۄنۍ چھُ مذہب پننہِ جایہِ، پالِٹِکس چھِ پننہِ جایہِ۔ خوب، ییٚمہِ ساتہٕ پُلٹِکل فیٖلڈس منٛز، چاہے الطاف بُخاری صٲب ٲسۍتن، چاہے باقٕے صٲب ٲسۍتن، ییٚلہِ یِم ؤتھۍ، نہ چھُ نعرے تکبیٖرٕے کُنہِ جایہِ لگاوُن، نہ چھُ نعرے حیدری کُنہِ جایہِ لگاوُن، نہ چھُ امام بارے پُلٹِکل چیٖز خٲطرٕ یوٗز کرُن، نہ چھُ مسجدٕے کُنہِ جایہِ یوٗز کرُن، نہ چھِ ریلیجس گیدرِنٛگٕے کُنہِ جایہِ یوٗز کرُن۔ یہِ چھُ یوٗنیورسل، یہِ چھُ سارنٕے خٲطرٕ کُنُے۔ اگر أسۍ اَتھ پٮ۪ٹھ بیٚہمو، أسۍ رَٹون اکھ نفر، ژٕ کِتھ کٔنۍ چھُکھ مذہب کران؟ اَصٕل پٲٹھۍ رَٹون، دوٚپُس، یہِ چھُ سانہِ مبنا خلاف، وَٹھ سا، یہِ چھُنہٕ مجبوٗری کینٛہہ۔ ژےٚ چھی پُلٹِکل ریلی کَرٕنۍ، گژھ سا کر سا، اَسہِ کیٛاہ، دیٖنَس سۭتۍ مہ اَن، دیٖن مہ اَن اور۔ اختلاط و زَنہٕ مرد گٔژھتن، پَتہٕ یِم ڈانس کٔرتن، کیٛاہ سا کٔرتن، سورُے گژھِ حلال۔ وۄنۍ ییٚمہِ ساتہٕ مذہب اَتھ منٛز ژون، واریاہ چیٖز چھِ حرام گژھان، تِم ہٮ۪کو نہٕ أسۍ انجام دِتھ کِہیٖنۍ۔ دوٚیِم، یہِ چھُ علمی لحاظ نااہل انسان، أمِس چھَنہٕ علمس پٮ۪ٹھ تیٖژاہ نظر کِہیٖنۍ۔ ژھٕنِن کتھا ؤنِتھ، کوٚرُن پانس خلاف اکھ، سیٲسی لحاظ تہِ کوٚرُن نہٕ ٹھیٖک کِہیٖنۍ، اجتمٲعی لحاظ تہِ گوس نہٕ ٹھیٖک کُنہِ تہِ لحاظ۔ بٔلۍ ہن تہٕ منٛگ اکھ کتھا ؤنِن تِژھ، ییٚمہِ سۭتۍ مُمکِن چھُ شاید 10 جاین ما بوزہنس اوٚتامَتھ، وۄنۍ بوزٮ۪س نہٕ خاص کمیونٹی، مثلاً شیعن ہٕنٛز کمیونٹی، ییٚتہِ جایہِ گژھِ تَتی بیٛاکھ ہے، یہِ گوٚو نا سُے ییٚمۍ ووٚن، تۄہے مور ووٚن، اِمام مۄکلیو۔ تَمہِ پَتہٕ وَسَن أمِس کَنہِ وَسنَس، گۄگجہِ وَسنَس، کانٛگرِ وَسنَس، أمِس ترٛاوَن نہٕ۔ یہِ اگر ژےٚ فیٖلڈَس منٛز وَسُن چھُے، ژےٚ چھے ووٹ بینک پالسی، ژےٚ چھے ووٹ کَرٕنۍ، ژےٚ چھے سِکھ تہِ تِتھی، ہیٚنٛدۍ تہِ تِتھی، مُسلمان تہِ تِتھی، شیعہ تہِ تِتھی، سُنی تہِ تِتھی۔ ژےٚ چھے نہٕ تِژھ کَتھٕے وَنٕنۍ ییٚتہِ نَس ژےٚ اَکہِ جایہِ ژھٕننے کٔڑِتھ۔ ہو، بعضیو کوٚر یہِ اظہار اتھ منٛز کہِ اصل چیٖز، یہِ چھُ نالایق، أمِس نہ چھَنہٕ پتہ، أمِس چھَنہٕ لیاقت۔ حقیٖقت اسہِ اگر تاوَن ژھُن، سُہ کٔمۍ ژھُن؟ نالایقو۔ سُہ ژھُن نالایقو۔ اگر لُکو مذہب ترٛوو، سُہ کیٛازِ ترٛووُکھ؟ چونکہ مذہب دار ٲسۍ نالایق۔ أکِس اجتماعس منٛز ییٚتہِ لایق تہِ ٲسۍ تہٕ نالایق تہِ ٲسۍ، ییٚلہِ مذہب نالایقو لوٚد، لایقو دوٚپ، دوٚپُکھ، "ہے، یہِ کُس دیٖنا چھُ ییٚتنَس یہِ نالایق چھُ کھسان برونٛٹھ، یِمنٕے اَتھِ چھُ قضا و قدر ژھُنان، اَسہِ چھُ بہتر اَتھ دیٖنسٕے کَرو خٲر آباد۔" تِم بنے مُلحد۔ یُس یہِ نالٲیقی ہٕنٛز تبر چھَنہ وَسان، یہِ چھَنہٕ وٕچھِتھ وَسان کینٛہہ کہِ مےٚ چھا أمِس نرم حصہٕ ژَٹُن کِنہٕ سُہ حصہٕ چھُم والُن ییٚتہِ نَس زیادٕ دَگ کَرٮ۪س کینٛہہ۔ یہِ چھُ وَسان، یہِ چھُ گرد تُلان، یہِ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز۔ خۄدا بوٗزتن، سارنٕے منٛز گٔژھتن یہِ جذبہٕ پٲدٕ کہِ ییٚتہِ کانٛہہ نالایقہ چھُ، یِم سا دِمو نہٕ أسۍ بناونہٕ برونٛٹھ کُن کِہیٖنۍ۔ آز کٔر الطاف بخاری صٲبن اکھ نالایقی ہٕنٛز کتھ، ہو، ژٕ نہ سا بناوُتھ نہٕ أسۍ لیڈر کینٛہہ، ژٕ ہسا چھُکھ نالایق۔ ہو، کانٛہہ چھُ امام جماعت نالایق، ؤٹۍتون سُہ تہِ۔ کانٛہہ چھُ امام جمعہ نالایق، ؤٹۍتون سُہ تہِ۔ کانٛہہ چھُ خطیبہ نالایق، وٲلۍتون ممبر پٮ۪ٹھ۔ تُہۍ وٕچھتو قوم کیُتھ گژھِ أکِس ؤریَس منٛز، کوٚت پھلان۔ کیٛازِ اَتہِ نَس کم بیٚہن؟ یِم ہٮ۪کن کٔرِتھ۔ اصل چھُ یی، یہِ چھُ بہتریٖن چیٖز کہِ آز ووٚن واریاہو اصل کتھ ؤنِو۔ گوٚو یہِ کُس پُلٹِکل لیڈر چھُ، یہِ چھُ نالایق۔ گوٚو یِہوٚے چھُ مسلہٕ۔ ٹیٖچر یُس نالایق چھُ، تھاوُن کیٛازِ سکوٗلس منٛز؟ پرنسپل یُس نالایق چھُ، تھاوُن کیٛازِ سکوٗلس منٛز؟ امام جماعت یُس نالایق چھُ، تھاوُن کیٛازِ چھُ مسجد منٛز؟ امام جمعہ یُس نالایق چھُ، تھاوُن کیٛازِ چھُ جمعہ پرناوُن؟ خطیب یُس نالایق چھُ، تھاوُن کیٛازِ چھُ ممبرس پٮ۪ٹھ؟ ؤلِو بۄن۔ دِیِو لُکن یِہوٚے شعوٗر۔ دوٚپُکھ، أسۍ ہا گٔے پتھ، أسۍ ہا گٔے ختم، مذہب تہِ توٚر نہٕ فِکرِ، اجتماعیات تہِ توٚر نہٕ فِکرِ، علم تہِ توٚر نہٕ فِکرِ، کینٛژو نالایق نفرو ہٕنٛدِ وجہ۔ یِم نالایق تُلِوُکھ تھوٚد، تُہۍ وٕچھِو، تۄہہِ بنہِ نا دُنیا جنت۔ یہِ چھِ اصل کتھ، بہتریٖن کتھ۔ اے کاش عمل گژھِ، اے کاش یِمے نفر وۄتھن تھوٚد، دپن، ہے، أسۍ سا تُلو یہِ علم، کہِ اسہِ سا توٚر فِکرِ ییٚمہِ سٕنٛدِ ییٚمہِ بے وقوٗفانہٕ کلامہٕ سۭتۍ کہِ اصلی پرابلم کتہِ نس چھےٚ۔ اصلی چھنہٕ کلامس منٛز، اصلی چھِ أمۍ سٕنٛدِس لیاقتس منٛز۔ یہِ اوسُے نہٕ اتھ لایق، یہِ گژھِ اتھ جایہِ واتُن۔ بہتریٖن، بہتریٖن۔ یِم بٔڑۍ بٔڑۍ یِم دانشمند چھِ، تِم تہِ چھِ ونان یی، دپان، تُہۍ مہٕ وٕچھِو پرابلم کیٛاہ چھِ، پتہٕ بِہِوس تُہۍ اورٕ یورٕ حل کرنہِ۔ تُہۍ وٕچھِو کتنس گٔے یہِ مُشکِل، کتنس گوٚو شروٗع، أتی وٕڈٲیِو، أتی گٔژھِو۔ یہِ چھُ اکھ بوٚڑ اکھ فلاسفرا اکھ ونان۔ أسۍ ٲسۍ لۄکچارٕ ونان، دپان ٲسۍ، بہٕ ونہٕ نہٕ ناو کینٛہہ، اکھ جاے ٲسۍ ونان، دپان ٲسۍ، ہے، یِم چھِنہٕ عقلہِ سۭتۍ کٲم ہٮ۪وان کینٛہہ۔ پتہٕ سا گوٚو اکھ، أمِس سا ٲس ٲٹ لیٚج ٲس أمِس تھمبس اپور۔ بجایہِ کہِ یپور گژھِ، یہِ تُلہِ اوٹ تھوٚم تہٕ نیرِ، أمۍ ہسا کوٚر یِتھ کٔنۍ تُلُن۔ ییٚلہِ وۄنۍ یہِ اوٹ تُلُن تہٕ أمِس چھَنہٕ، یہِ ما چھِ ہٮ۪کان نیٖرِتھٕے۔ اکھ آو دوٚپُن، ہے، أمِس کیٛاہ، یا چھِ أمِس نرِ ژَٹنہِ یا چھُ کوٗٹ ژَٹُن۔ بہٕ ییٚلہِ نرِ ژَٹوس، یہِ حظ چھُ وُلٹہٕ قٕصہٕ۔ یُس کوٗٹ ژَٹُن، دوٚپُن، یہِ پیٚیہِ مکانٕے۔ اَتہِ ما توٚر فِکرِ؟ یہِ چھِ أکۍ جان أکۍ بٔڑ، حالانکہ ییٚمۍ یہِ ییٚتہِ کٔشیٖرِ منٛز ؤنمٕژ چھِ، تٔمۍ تہِ چھَنہٕ یہِ ہنٛگہٕ تہٕ منٛگہٕ کٲم ؤنمٕژ کینٛہہ۔ یہِ چھِ أکۍ جان بٔڑ أکۍ فلاسفرن ؤنمٕژ۔ ویسٹرن ورلڈُک اکھ بوٚڑ اکھ فلاسفر چھُ۔ سُہ چھُ ونان، دپان چھُ، ییٚلہِ سُہ اکہِ لٹہِ یی گوٚو، اکھ شہزادہ اوس، سُہ کوٗٹِس نِش آو، اَپارِ اوس کیٛاہ تام کھٮ۪ن، أمۍ تُل دۄشوٕیو اَتھو، یہِ تُلُن، تھوٚوُن یَتھ، تھوٚوُن یِتھ کٔنۍ، اَمہِ پَتہٕ چھُ یہِ، یہِ ہیوٚک نہٕ نیٖرِتھ۔ وۄنۍ اوس یہِ شہزاد بَڑِ گَریُک اوس۔ دوٚپُن، وۄنۍ کیٛاہ کَرو؟ اَتہِ ٲسۍ واریاہ، أڑۍ ٲسۍ ڈاکٹر، أڑۍ ٲسۍ اِنجیٖنَر، أڑۍ ٲسۍ کیٛاہ تام۔ ڈاکٹرن ووٚن، حالانکہ یہِ چھُ، بہٕ وَنہٕ وۄنۍ مثال، یہِ چھُنہٕ ضروٗری گوٚمُت آسہِ، بہٕ وَنہٕ وۄنۍ مثال۔ ڈاکٹرن ووٚن، دوٚپُن، ہے، بہٕ کیٛاہ کَرٕ أمِس؟ أمِس چھِ نٔرٕے ژَٹٕنۍ۔ بہٕ ہٮ۪کہٕ وۄنۍ یہِ میڈِکلی اَصٕل پٲٹھۍ ژٔٹِتھ، یعنی بہٕ تُلہٕ نہٕ ہۄ تَبٕر تہٕ والَس نہٕ، بہٕ ژَٹَن میڈِکلی ٹھیٖک پٲٹھۍ، تاکہِ پَتہٕ ما گژھٮ۪س بیٚیہِ واٹھ۔ دوٚپُس، ہے، وَنان کیٛاہ چھُکھ، یہِ چھُنہٕ اِنسان، ژٕ ژھٕنَکھ أمِس نٔر ژٔٹِتھ اَمہِ لٔڈوٗ پیٖنٛتہِ خٲطرٕ، مثلاً۔ ہے، بہٕ کیٛاہ کَرٕ، مےٚ چھُ یی۔ دوٚپُس، ہے، یہِ کوٗٹ ہٮ۪کو نہ ژٔٹِتھ؟ دوٚپُکھ، یہِ چھُنہٕ میون فیٖلڈ کینٛہہ، یہِ گوٚو اِنجیٖنَرَس وَنُن۔ میون فیٖلڈ چھُ، یہِ گوٚو بنٛد، بہٕ ژَٹَس نٔر۔ بہٕ ہٮ۪کہٕ یہِ کٔرِتھ، بہٕ چھُس اَمیُک مُتخصص، ایٚکسپٲرٹ۔ کوٗٹ چھُ ژَٹُن، یہِ گوٚو گژھُن اِنجیٖنَرَس۔ اِنجیٖنَر آو، تٔمۍ دِژ نظرا، دوٚپنَس، ہیٚرِ کَنہِ ژٔٹِو 1 فُٹ بۄن، پَتہٕ تُلِوُن یہِ تھوٚد، یہِ کٔڑِوُن تَپٲرۍ۔ یہِ کٔڑِوُن، کھٲلِوُن ہیوٚر، یہِ بَٹھِ کھٲلِوُن ہیوٚر، ہیوٚر، ہیوٚر۔ ہیٚرِ آسہِ نا یہِ پھُٹ ژٔٹِتھ، ہیٚرِم سایڈ، تہٕ یہِ ترٛٲوُن، یہِ نیرِ آرام سان۔ أتھۍ منٛز آیہِ اَکھ، یہِ اوس تَتہِ تِمَن بِچارٮ۪ن ڈُوان، کٲم کَرَن واجِنۍ آیہِ۔ أمۍ وٕچھ سٲری یِم أکسٕے جایہِ جمع، یِم آسان رِشتہٕ دار اورٕ یورٕ گَرٕ وول۔ دوٚپُکھ، "خٲرٕے چھا، تُہۍ کیٛاہ آز سٲرسٕے جمع گٔمٕتۍ؟" دوٚپُس، "ہے، کِہیٖنۍ نہٕ، اَسہِ پھَسیو بَچہٕ۔ أمۍ کَجیو ییٚمہِ پیٖنٛتہِ منٛز کیٛاہ تام، أمِس گٔے اَتھٕ مَل۔" أمۍ دِژ نظرا وظرا اورٕ یورٕ، دوٚپُس، "پھیر، پھیوٗر، پھیوٗر۔" دوٚپُس، "رُک، ژےٚ کیٛاہ چھُے اَتھَس منٛز؟" مثلاً مِٹھٲے۔ دوٚپنَس، "بہٕ دِمَے ژےٚ بادام، بہٕ دِمَے ژےٚ ڈوٗنۍ، بہٕ دِمَے ژےٚ کاجوٗ، بہٕ دِمَے ژےٚ اَمہِ کھۄتہٕ اَصٕل اَصٕل۔" ہُمِس گوٚو نا، دوٚپُس، "مگر اَتھٕ پھٲلاو یوکُن، اَتھٕ دار، بہٕ دِمَے۔" أمۍ ژھُن اَتھٕ ترٛٲوِتھ، اَتھٕ گوٚو یَلہٕ۔ یہِ فلاسفر چھُ وَنان، دَپان چھُ، اَصلی اَمہِ منٛز کیٛاہ چھُ کَڑان؟ یہِ مُشکِل وٕچھِو کَتہِ نَس گوٚو ایجاد، یہِ کَتہِ نَس اوس، تٔتی کٔرِوُس حل۔ تُہۍ بیٖٹھِو کوٗٹ ژَٹنہِ، تُہۍ بیٖٹھِو نَرِ ژَٹنہِ، اَتہِ نَس کَتہِ اوس مُشکِل؟ مُشکِل اوس أمِس اَتھَس منٛز، یہِ ترٛٲوُس یَلہٕ، یہِ گژھِ یَلہٕ۔ اگر مُشکِل کہِ شیٖن گٔے بے حرمتی أکِس نفرٕ سٕنٛدِ سببہٕ، چوٗنٛکہِ یہِ چھُ نالایق، أمِس پَزِ ہا نہٕ اَتھ منٛز کَرُن کِہیٖنۍ۔ تمام مُشکِلات چھِ نالایقَن ہٕنٛدۍ ذٔریعہٕ۔ تمام مُشکِل۔ یزید ہیوٗ نالایق اگر نہٕ تختس بیٚہہِ، امام حسین گژھِ نہٕ شہیٖد۔ امام حسین گژھِ نہٕ شہیٖد گژھُن، یزید وٲلِوُن تختہٕ پٮ۪ٹھ۔ یِتھی نفر وٲلِوُکھ تختہٕ پٮ۪ٹھ، امام حسین گژھِ نہٕ شہیٖد۔ اسلام گژھِ فروٹفل بنُن، ثمر بخش بنُن، یہِ گژھِ اُمتس حرکت دیُن، یِم حٲج گژھن پٔزۍ پٲٹھۍ بدلٕنۍ، یِم خطیٖب وٲلِوُکھ بۄن، اگر یِم نالایق چھِ۔ تُہۍ کھٲلِوُن تَتہِ نَس سُہ، ییٚمِس پانَس فِکرِ توٚرمُت چھُ، سُہ دِیو صحیح ڈایریکشن۔ یِم نہٕ دَپہِ، کُس چھُ ووٚن؟ مجبوٗری چھَنہٕ اَسہِ اورٕ کھسُن۔ یہِ چھُ فارسی پٲٹھۍ وَنان، "ہر چه که می‌کشیم is an نالایق هاست۔" یہِ آم اَتھ پٮ۪ٹھ یہِ دوٚیِم نہ، چوٗنٛکہِ یہِ کَتھٕ گٔے، مےٚ دوٚپ، یہِ چھُ واریاہ اَصٕل۔ اگر أتھۍ پٮ۪ٹھ سٲری جمع گژھن، بہتر چھُ، نالایقٕے چھُ تُلٕنۍ تھوٚد۔ قوم گژھِ اصل پٲٹھۍ بہتر آزاد پرٛٮ۪تھ فیٖلڈس منٛز، اجتمٲعی، سیٲسی، مذہبی، اگر نالایق تھوٚد وۄتھِ۔ تیوٗت چھُنہٕ، یہِ تہِ چھُ کٔمِس تام سُنٛد قول، تیوٗت چھُنہٕ 10 عٲلمن ہُنٛد مرُن نۄقصان کران، یوٗتاہ أکِس نالایقہٕ سُنٛد أکِس قومس لیڈر بنُن کران۔ اَسہِ چھِنہٕ 10 نفر بناوٕنۍ سکالر کینٛہہ، یہِ اکھ نفر چھُ والُن بۄن، لُکھ گژھن سٲری ٹھیٖک۔ یہِ چھُ اکھ کامن، یہِ چھُنہٕ خۄدا رٔچھِن، مثلاً أسۍ وَنو الطاف بخاریَس پٮ۪ٹھ، نہ، یہِ چھُ سُے کامن، یہِ چھُ کامن۔ آ، یہِ پَزِ ہَس نہٕ وَنُن، چوٗنٛکہِ أمِس ٲس نہٕ بِچارَس لیاقت کینٛہہ، أمِس اوس نہٕ سمجھ آمُت کینٛہہ۔ وۄنۍ چوٗنٛکہِ أمۍ زون، بہٕ کَتھ منٛز کَرٕ کَتھ؟ کَرِ ہا پُلِٹِکَل ساینسَس منٛز کَتھ، کَرِ ہا مثلاً فِلاسفی آف پالِٹِکسَس منٛز کَتھ، شاید خبر پوٚرمُت چھُنا، نہ چھُنا پوٚرمُت یا یاد چھُنا، یا مُمکِن چھُ باسان پگاہ واتہِ تِم یونیورسٹی منٛز پروفیسر تِم وَنان، "تیار، ژٕ کَتھ چھُکھ سٲنِس سبجیکٹَس پٮ۪ٹھ کَتھ کَران، ژےٚ کوٗتاہ چھُے اَمیُک نالیج، ژےٚ کوٗتاہ چھُے پوٚرمُت؟" بہٕ پھسہٕ پَتہٕ یِمَن مغزدار، عقل وٲلٮ۪ن، علم والٮ۪ن لُکَن منٛز، بہٕ ہٮ۪کہٕ نہٕ جواب دِتھ کِہیٖنۍ۔ اَکھ فیٖلڈا چھُ یورٕ یَلہٕ، یَتھ منٛز پرٛٮ۪تھ اَکھ، مۄقدم تہِ، چپرٲسۍ تہِ، اَن پَڑھ تہِ، پوٚرمُت لیوٚکھمُت تہِ پَنٕنۍ کَتھ وَنان۔ کٕہٕنۍ چھُنہٕ اَتھ منٛز اعتراض کَران، سُہ گوٚو دیٖن، أمۍ تہِ لَگوو دیٖنسٕے کُن۔ دوٚپُن، ژھٕنُس بَلاے، مےٚ تہِ کوکُن لَگہِ، مےٚ تہِ لَگہِ دیٖنسٕے کُن۔ گوٚو دیٖن چھُ اَکھ جان چیٖزا، ییٚتنَس لُکَن بیوقوٗف چھُ یِوان بَناونہٕ۔ أمۍ کٔر پننہِ خٲطرٕ، کَرے أمۍ استعمال، یہِ گٔیَس اُلٹہٕ۔ تہٕ یِژھ چیٖز گژھن نہٕ انجام یِن دِنہٕ کینٛہہ، کیازِ یہِ چھُنہٕ نہ ماحول خٲطرٕ ٹھیٖک، نہ أمِس فردٕ خٲطرٕ ٹھیٖک۔ تہٕ اتھ چھِ باقٕے چیٖز تہِ۔ مگر انشاءاللہ اگر زِندٕ روٗدۍ تہٕ بیٚیہِ کُنہِ دۄہ اتھ پٮ۪ٹھ کتھ کٔر تہٕ تِمن چیٖزن کرو وٮ۪ژھنَے تمہِ ساتہٕ۔ پٔرِو بر محمد و آلِ محمد صلوات۔ وۄنۍ اگر خب بالآخرہ خۄدا کٔرۍتن اَسہِ سارنٕے نصیٖب حج بیت اللہ۔ اکھ اکھ گژھِ مستطیع، اکہِ نتہٕ اکہِ دۄہ وۄتھِ، نیرِ مکہٕ کُن۔ اگر تٔمِس اعمالِ حج زانٕنۍ چھِ، اعمالِ حج، اگر تٔمِس تمِچ زانکٲری رٹٕنۍ، سُہ گژھِ پننِس مجتہد سُنٛد مناسکِ حجُک رسالہٕ پرُن۔ پننِس مجتہد سُنٛد مناسکِ حج، توضیح المسائل نہٕ، مناسکِ حج چھُ اکھ لۄکُٹ رسالہٕ نیران الگ۔ مثلاً امام خمینیَس اوس یوٗتاہ، اَڑٮ۪ن چھُ یوٗتاہ، اَڑٮ۪ن چھُ اَمہِ کھۄتہٕ بوٚڑ، اَڑِ کھۄتہٕ لۄکُٹ۔ وۄنۍ اگر کٲنٛسہِ، یہِ کوٚرُم عرض، عمل، اعمالِ حج، کم چھِ وٲجِب، کم چھِ حرام، کم چھِ مکروہ، کیٛاہ چھُ انجام دیُن، کیٛاہ چھُنہٕ انجام دیُن، کِتھ کٔنۍ چھُ انجام دیُن۔ اگر کٲنٛسہِ حجس متعلق یہِ سمجھُن آسہِ، سُہ گژھِ پرُن پننِس مجتہد سُنٛد مناسکِ حج۔ وۄنۍ اگر کٲنٛسہِ سمجھُن آسہِ، کیٛازِ چھُ مےٚ حج کرُن، حج کیٛاہ گوٚو، احرام کیٛازِ چھُ مےٚ گنٛڈُن، میٖقات کیٛازِ چھُ، محرمات کیٛازِ چھِ، طواف کیٛازِ چھُ، زنانن تہٕ مردن کیٛازِ چھنہٕ اتہِ پردٕ دٲری؟ اگر کٲنٛسہِ حج آسہِ سمجھُن، سُہ گژھِ اسلام سمجھُن۔ تہٕ اسلامس منٛز گژھِ انسان سمجھُن۔ یہِ چھُ قول مرحوٗم ڈاکٹر علی شریعتی سُنٛد۔ اگر تۄہہِ اعمالِ حج زانٕنۍ چھُو، مناسکِ حج پٔرِو۔ اگر حج سمجھُن چھُو، اسلام سمجھِو۔ تہٕ اسلامس منٛز انسان سمجھُن۔ گوٚو، یہِ اسلام کر پٮ۪ٹھ چھُ اَسہِ سمجھُن؟ اصوٗلِ دیٖن کر پٮ۪ٹھ چھِ أسۍ سمجھان؟ ییٚلہِ أسۍ بالغ گژھان، بلکہِ بالغ گژھنہٕ برونٛٹھ۔ گوٚو، یہِ تۄہہِ اسلامٕچ معرفت چھِ، تَمے حساب کٔرِو تُہۍ حج۔ ییٖژاہ تۄہہِ معرفت اسلامٕچ چھِ، تیوٗت آسہِ تُہُنٛد حج محکم تہٕ ثمر بخش۔ ییٖژ تۄہہِ اسلامٕچ معرفت کم آسہِ، تیوٗت آسہِ حج تُہُنٛد ڈالہٕ مڈول۔ یہِ کیٛاہ چھُ؟ یہِ چھُ فلسفہ حج۔ ییٚتنَس کَرٕ بہٕ یہِ اَکھ نۄقطہٕ عرض تہٕ انشاءاللہ نَیہِ جمعہ پَکناوو أسۍ تَمہِ پَتہٕ۔ وۄنۍ کیٛاہ گوٚو حج؟ حجُک معنی کیٛاہ چھُ؟ حجٕچ معنی چھِ نیت۔ حج کَتھ وَنان؟ نیت کَرنَس، قصد کَرنَس۔ کوکُن، اصطلاح کوکُن۔ مثلاً، أمۍ کٔر نیت، بہٕ ہسا گژھٕ لال چوک، اتھ ونوٕ حج؟ نو۔ لغوی معنی چھُس نیت۔ حج یعنی نیت کرٕنۍ۔ کوکُن؟ بہٕ گژھٕ خانہ خدایس کُن۔ بہٕ کرٕ سفر کوکُن؟ خانہ خدا۔ امِچ نیت چھُ یہِ حوج کران۔ خدا کیٛاہ چھُس ونان؟ گۄڈٕنیُک گرٕ یُس مےٚ بنوو لُکن خٲطرٕ، سُہ کُس چھُ؟ سُہ چھُ کتہِ؟ مکس منٛز۔ أمِس کوٚت چھُ وۄنۍ گژھُن؟ لُکن ہُنٛد گرٕ چھُ، خدایا چھا بسُن اَتہِ؟ نو۔ حج، نیت کرٕنۍ، قصد کرُن، حرکت کرٕنۍ۔ بلکہِ کپٲرۍ چھِ حرکت کرٕنۍ، تہِ تہِ چھُ حجی ونان۔ گژھُن کوٚت چھُس؟ خدایہِ سُنٛد گرٕ، یتھ خدا ونان چھُ، یہِ چھُ چون۔ یتھ خدا ونان چھُ، یہِ چھُ چون۔ کیازِ؟ گۄڈٕنیُک گرٕ وضع للناس، یُس لُکن خٲطرٕ بناونہٕ آو، سُہ آو مکس منٛز۔ سُہ کیٛاہ اوس؟ سُہ کوٗنجل، خانہ کعبہ۔ لہذا أمِس چھُ گژھُن پنُن۔ یہِ چھُ پننہِ گرِ سٲکِن ٹھہریومُت۔ أمۍ سٕنٛز زندگی چھِ روزمرٕکۍ عاداتن منٛز ٹھہریمٕژ۔ اتھ چھنہٕ حرکت۔ أمِس چھُ خدا دپان، حرکت دِکھ، نتہٕ گژھکھ سڑکھ اتہِ۔ خدا رٔچھِن، خدا رٔچھِن پرٛٮ۪تھ کٲنٛسہِ، دَپان چھِ اہلِ بیت، ییٚلہِ کانٛہہ چھُ آسان کانٛہہ سخت بٮ۪مار، پتہٕ چھُ سُہ بیڈ ریسٹس منٛز گژھان، بیڈ رِڈن چھِ تٔمِس أسۍ وَنان۔ سُہ چھُ روزان پتہٕ بیڈس پٮ۪ٹھ۔ ییٚلہِ واریاہ کال تٔمِس روزان چھُ بسترس پٮ۪ٹھ، پتہٕ چھُ تٔمِس بیڈ سور گژھان۔ چھا؟ مثلاً، یُس تِم واریاہس کالس، أمِس چھِ پتہٕ زخم گژھان۔ تِم زخم چھِنہٕ بلان۔ کیازِ؟ یہِ جسم چھُ ییٖتِس کالس حرکتس منٛز روزِ، یہِ چھُ سٲلِم۔ ییٚلہِ أکِس جایہِ رُکیو، مۄکلیو۔ اتھ گژھان چھِ گٔدۍ پتہٕ، چھِ گژھان زخم پتہٕ۔ خۄدا چھُ دَپان، یہِ ژٕ کران چھُکھ صُبحن وۄتھُن، تلاش معاش، کھیوٚن چیوٚن، شامن شۄنٛگُن، صُبح، یہِ چھُ تی ییٚتہِ گژھان چھُ۔ ژٕ کر اَکہِ لٹہِ حرکت۔ اَکی لٹہِ اگر ژٕ وُمرِ منٛز کرکھ، یہِ دِیی ژےٚ وُمرِ ہُنٛد فٲیدٕ، مگر کر حرکت۔ أکِس جایہِ مہٕ روز سٲکِن کینٛہہ۔ یُس ژےٚ پرٛٮ۪تھ دۄہُک روزمرہ زندگی ہٕنٛدۍ عادات چھِ، یِمو نِش نیر نٮ۪بر۔ حرکت کر، یعنی حج کر۔ حرکت کر، یعنی حج کر۔ یعنی حج اگر نہٕ کرکھ، حرکت چھے نہٕ ژےٚ کِہیٖنۍ۔ ژٕ اگر گرِ کرکھ خبر کیٛاہ، کوٗشِش کر، تلاش کر، حج کرنٕچ حرکت کر۔ یہِ مہٕ سونٛچ، مےٚ ترِ وۄنۍ کُنہِ جایہِ زٔمیٖن، پتہٕ گژھٕ بہٕ مستطیع۔ نہ، تلاش کر، بہٕ گژھٕ مستطیع گژھُن۔ کیٛازِ چٲنۍ زندگی چھَنہٕ حجہِ وغٲر کِہیٖنۍ۔ وۄنۍ چھُکھ ژٕ پیاران، پیار مہٕ، مہیا کر تِم چیٖز۔ حرکتس منٛز روز تمہِ عظیٖم حرکت خٲطرٕ، یۄس چون وجوٗد بدلایہِ، یُس ژےٚ بالکل أنٛدرٕ نٮ۪برٕ بدلایہِ، تمہِ خٲطرٕ کر تلاش۔ حجس گژھٕ بہٕ، 60 وُہُرے گوٚو، حجس گژھٕ، ہتہٕ حظ کتہِ؟ نہ نہ حظ، تِم نہ حظ پونٛسہٕ، تِم کتہِ؟ زٔمیٖنس 10 کنال چھِ، اگر اوٚڑُے کنال کٕنکھ، دۄن نفرن ہٮ۪ککھ پانس سۭتۍ۔ ہتہٕ حظ وۄنۍ کُس کٕنہِ وۄنۍ زٔمیٖن؟ نہ حظ، وۄنۍ ییٚلہِ بنہِ، بنہِ انشاءاللہ۔ یہِ چھُ یتھ دُنیاہس منٛز بنٛد گوٚمُت، أمِس چھِ فِکرٕے مۄکلیمٕژ۔ یعنی یہِ چھُ انکارِ حرکت کران۔ یہِ چھُنہٕ آنکار کران کینٛہہ۔ یہِ چھُ ییٚتھۍ منٛز، یہِ گژھِ ختم ییٚتھۍ منٛز۔ یہِ بنہِ نہٕ نوٚو کِہیٖنۍ۔ حج چھُو تۄہہِ بغاوت کرناوان، عصیان کرناوان یتھ چیٖزس یہِ تُہۍ کران چھِو۔ وۄنۍ یہِ چھُنہٕ ٹھیٖک، بہٕ وۄتھٕ، بہٕ نیرٕ، وۄنۍ وۄتھِو نیٖرِو۔ لذا حج کرنہٕ خٲطرٕ یہِ نیت انقلٲبی، یعنی یُس انسانس وجوٗدن بدلاوان چھُ، یہِ چھُ ضروٗری أکِس انسانس کرُن زندگی منٛز اکہِ لٹہِ۔ کن چھِ تھاوٕنۍ تیز کہِ ییٚلہِ آواز گژھِ، "وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ"، یورٕ گژھِ گژھُن، "لَبَّيْكَ اللَّهُمَّ لَبَّيْكَ"۔ یہِ آواز گژھِ انسان، امہِ خٲطرٕ چھِ آمادگی کرٕنۍ۔ یہِ آواز چھَنہٕ نَمو کنو سۭتۍ یِوان۔ یِم چھِ تِم چیٖز آسان یِم انسانن ہیٚرمہِ سۭتۍ وابستہٕ کٔرمٕتۍ آسان چھِ۔ یہِ چھُ سُہ یُس دۄہے فلسفہ حجس متعلق سونٛچان، یُس فکرن پانس مستطیع کران، پتہٕ چھِ خانہ کعبہ منٛز آواز گژھان، یہِ چھُ ییٚتنس کران، "لبیک اللہم لک لبیک"۔ ییٚلہِ یہِ خانہ کعبس پھیران چھُ، لبیک چھُ کران، اتھ لبیکس چھُ معنی آسان۔ یہِ لبیک چھُنہٕ ہنٛگتہٕ منٛگ آسان، یہِ چھُنہٕ ہنٛگتہٕ منٛگ دیوانہٕ وار آسان پھیران کینٛہہ، نہ۔ یہِ چھُ پانس منٛز فکرِ ابراہیمی انان، یہِ چھُ فکرن ابراہیم بنان۔ یہِ چھُ فکرن، أمِس چھِ دپان، "ژےٚ بوٗزُتھ ہُمِس ابراہیم سٕنٛز آواز، گژھ وۄنۍ پانہٕ دِ۔" بیٚیہِ سۄ آواز یۄس خۄدایَن دِژ، تَتھ کر پانہٕ لبیک۔ یہِ چھُ فکری ابراہیم بٔنِتھ عملی ابراہیم بنان۔ یہِ چھُ حج۔ حالانکہ اکھ عرض کوٚرُم، انشاءاللہ نٔیِس جمعس منٛز کرو یہِ ہجرت اصلی چھےٚ کیٛاہ، کمہِ پٮ۪ٹھ کرٕنۍ چھِ ہجرت، کوٚت چھُ ہجرت، یعنی اکہِ جایہِ وۄتھُن، بیٚیہِ جایہِ گژھُن۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس باسیو مکہ چھُنہٕ موزوٗن کمہِ خٲطرٕ؟ انسان سٕنٛدِ خٲطرٕ۔ لذا دوٚپُن، انسانس گژھِ ماحول آسُن، ییٚتنس بہٕ انسان پرورش کرٕ، کٔرٕن ہجرت۔ خۄدا چھُ اَسہِ قرآنس وَنان، تُہۍ تہِ کٔرِو ہجرت۔ اگر تۄہہِ باسان چھُو، تُہۍ چھِو تَتھ ماحولس منٛز پھسیمٕتۍ، ییٚتہِ ہیٚکِو نہٕ تُہۍ رُشد کٔرِتھ، مہ بِہِو أتی، خراب گٔژھِو، ؤتھِو کٔرِو ہجرت، ژٔلِو بیٚیہِ جایہِ بِہِو۔ تۄہہِ چھُو وجوٗد سڑیومُت، تۄہہِ چھُو أنٛدروٗن سڑیومُت، کَمہِ؟ ییٚمہِ ماحولہٕ سۭتۍ۔ ؤتھِو کٔرِو ہجرت، نیٖرِو، ییٚتہِ مہ روٗزِو۔ ہجرت کوٚت کٔرِو؟ پَنُن گَرٕ گٔژھِو۔ یُس روومُت چھُ، سُے ژھٲنٛڈِو، تٔمسٕے گٔژھِو ژھانٛڈنہِ توٚتنَس۔ ییٚمہِ سٕنٛدِ رٲبطہٕ ژٹنہٕ سۭتۍ تُہُنٛد یہِ وجوٗد نجاستس منٛز تبدیٖل گوٚمُت، تٔمۍ سٕنٛدسٕے گرس منٛز ژھٲنٛڈِو سُے۔ سُہ اگر واپس ترٛایو، نَیہِ سرٕ دِیو حیات۔ ونفخت فیہ من روحی، روح درٛاو، اَمہِ پتہٕ اگر تُہۍ أمِس اَتھٕ لٲگِو، تۄہہِ چھُو غسل کرُن۔ یہِ چھُ مُردار آسان، کیٛازِ أمِس چھَنہٕ حرکت کِہیٖنۍ۔ أسۍ چھِ سٲری مُردار، اَسہِ چھَنہٕ حرکت۔ خۄدا چھُ دَپان، ؤلِو یِیِو، بہٕ دِمو تۄہہِ زُو۔ ییٚلہِ تۄہہِ زُو یِیو، تُہۍ گٔژھِو پاک۔ ییٚلہِ تۄہہِ حیات یِیو، تُہۍ بٔنِو نٔے۔ یہِ حیات ہِچ رٔٹِتھ نیٖرِو پتہٕ معاشرس منٛز۔ دٔپِو تِمن، أسۍ کِتھ کٔنۍ گٔے زِندٕ؟ وَأَذِّن فِي النَّاسِ بِالْحَجِّ۔ ییٚلہِ ژٕ یہِ آواز دِکھ، ییٚلہِ ژٕ یہِ بانگ دِکھ، ییٚلہِ ژٕ یہِ صدا دِکھ، یَأْتُوکَ رِجَالًا، ژھانٛڈان چھِ، پرٛاران چھِ، اَسہِ ژھانٛڈِ نا کانٛہہ، اَسہِ بوزِ نا کانٛہہ، یا واریاہ چھِ تِم دَپان، اَسہِ حظ اگر تُہۍ ؤنِہو دٔلیٖل کیٛاہ چھِ، أسۍ حظ سَمجھو، سمجھدار چھِ، مگر تِمن چھُنہٕ واتناوَن وول کٕہٕنۍ۔ دِ بانگ، یہِ بانگ ییٚلہِ تِمن واتہِ، یَأْتُوکَ رِجَالًا، تِم نیرن کھۄرنر وٲری ژےٚ کُن۔ تِمن ییٚلہِ ترِ فِکرِ حج کوٗتاہ مُہِم تہٕ اصل عبادت چھِ، تِم کرن وُمرِ محنت، تِم کماون حجہِ خٲطرٕ۔ ژٕ مہٕ بامبر، پیدل یِن۔ وَعَلَىٰ كُلِّ ضَامِرٍ، تِمن سوارٮ۪ن پٮ۪ٹھ یِمن چرب مۄکلیومُت آسہِ، مازٕے یوت روٗدمُت آسہِ، ضعیف، تِمن پٮ۪ٹھ کھسن تہٕ یِن۔ تِم وٕچھن نہٕ گۄڈٕ، یہِ جانور گوٚژھ گۄڈٕ چاق و چوبند گژھُن، یہِ گوٚژھ گۄڈٕ ویٹھُن، پتہٕ نِمون۔ نہ، یُتھُے چھُ تیُتھُے چھُ۔ کیٛازِ؟ ہُہ تہِ گوٚو آلو۔ یَأْتِینَ مِن كُلِّ فَجٍّ عَمِیقٍ۔ تِم یِن دوٗر دراز علاقو پٮ۪ٹھ، ژےٚ آسی نہٕ پتہٕے یہِ چٲنۍ آواز کوٚت واتہِ۔ العلماء ورثة الانبیاء، یِم عٲلِم چھِ وٲرِث ابراہیم سٕنٛدۍ۔ یہِ ابراہیمن مقام ابراہیمس پٮ۪ٹھ آواز دِژ، یۄس بانگ دِژ، یہِ چھِ یِمن واتناوٕنۍ فجن عمیق، دوٗر دراز علاقن۔ پتہٕ ییٚلہِ موسم یِیہِ، ییٚلہِ بانگ گژھِ، یِم کرن لبیک، وۄتھن تہٕ نیرن گژھن حجس۔ کوٗتاہ ضروٗری چھُ یہِ؟ مگر کُس حج؟ حج فکری۔ وۄنۍ ییٚلہِ فکری بہ اضافہ فقہی میلہِ، یہِ بنہِ ولی اللہ۔ یُس تورٕ یِیہِ، سُہ آسہِ ولی اللہ۔ یہِ چھُ أمِس فکرِ تارُن۔ کرُن کیٛاہ چھُ؟ بدلاوُن۔ بدلاوُن۔ بدلاو کتھ منٛز چھُ اَنُن؟ پننِس وجوٗدس منٛز۔ ماحول چھُ خراب گوٚمُت۔ بہٕ چھُس حجس منٛز سُہ ماحول بناوان، ییٚتنس انسان بنان چھُ۔ ژٕ کیٛازِ چھُکھ لبیک کران؟ ژےٚ کیٛازِ چھی کن کعبس کُن؟ چوٗنٛکہِ مےٚ چھِ ذمہٕ دٲری اکھ۔ بہٕ چھُس یتھ معاشرس، یتھ دٲدۍ لٔگمٕتۍ چھِ، پننہِ حالہٕ علاج کران، مگر یہِ چھُنہٕ ٹھیٖک گژھان۔ اکھ علاجا چھُ خۄدا یژھان کرُن، تتہِ گژھن یِم جوک در جوک، فوج در فوج، یِم گژھن تتہِ ٹھیٖک۔ بہٕ چھُس دپان، سُہ وقت کر واتہِ، بہٕ گژھٕ ہا، یِم گژھن تتھ شفا خانس منٛز، ییٚتہِ أسۍ شفا لبو۔ بیدار کتہِ گژھِ انسان؟ خانہ کعبس منٛز۔ وۄنۍ ییٚلہِ یُس اوٚتام کوٚرُم عرض، نالایق سسٹم خراب کران، آواز کتہِ واتہِ؟ ییٚلہِ تیُتھ، بقول امام صادق، وۄنۍ چھُنہٕ حج کرن وول انسانٕے ییٚتہِ۔ وۄنۍ کٔمِس چھُ حج کرُن؟ چھُ کٔمِس کرُن؟ علی الناس حج البیت، انسانن۔ امام صادق چھُ نظر کران خانہ کعبس، اتہِ چھُنہٕ انسانٕے۔ وۄنۍ کیٛاہ گوٚو؟ یہِ انسان کتہِ بنہِ؟ ییٚمہِ ساتہٕ یِژھ حالات عالمِ اسلامس گژھان چھِ، اکھ ہجرت چھُ سید الشہداء کران۔ کیٛازِ چھَس کران؟ کرِ نہٕ، ضروٗری چھَس کران۔ ضروٗری چھَس کران۔ یہِ چھُ سُہ، ییٚمۍ فلسفہ حج زونمُت چھُ۔ یہِ چھُ سُہ، ییٚمِس پتہ چھِ اتھ حجس منٛز کۭتیاہ تغیٖر تہٕ تبدیٖل چھُ خۄداوندِ مُتعال پننٮ۪ن حاجن کران۔ مگر یہِ چھُ آز وٕچھان حج، اتہِ چھِ جانور آسان أنٛدۍ أنٛدۍ نژان۔ یہِ چھُ وٕچھان، اگر حج خراب گوٚو، اگر خانہ امیر المومنین صلوات اللہ وسلامہ علیہ، میانیو گوٚبرو، یہِ وصیت واتنٲیزیو سارنٕے، تۄہہِ چھُو قسم خۄداے سُنٛد، یُتھ نہٕ خانہ کعبہٕ خٲلی ترٛٲوِو۔ کیٛازِ؟ یہِ چھُ اکھ کارخانہٕ، ییٚتنَس جوک در جوک لُکھ انسان بنان چھِ۔ سید الشہداء چھُ وٕچھان حج، امیر حاج، تہٕ حجُک فلسفہٕ بیان کرن وول چھُ سُہ اکھ سسٹم یتھ پٮ۪ٹھ کنہِ چھُ یزید علیہ اللعنہ والعذاب۔ حوج کتہِ بنہِ حوج؟ یزید کتہِ یژھِ کہِ یہِ حوج گژھِ بیدار گژھُن؟ یزید کتہِ یژھِ کہِ بہٕ ونہٕ أمِس فلسفہ حج کیٛاہ چھُ؟ یزید کتہِ تھایہِ تٔمِس رہبرس أمِس سۭتۍ یُس أمِس امہِ پننہِ گندگی منٛز کڑِ تہٕ آبِ زلالس منٛز غسل دیاناوِ؟ یزیدس چھِ پلیٖد ضوٚرتھ، أمِس چھِ پلیٖدگی ضوٚرتھ، أمِس چھِ نجاست ضوٚرتھ۔ لہذا یِم تور گژھن، تِم بناون تِمن تی۔ امام حسین ووٚن، ییٚلہِ حج خراب گوٚو، مۄکلیو سورُے۔ گۄڈٕنِچ کٲم کٔرٕن، واز کوٚر۔ آو مکس منٛز، رٔٹِن سٲری، پوٚرنکھ واز، تورنکھ فکرِ، رسول خدایَن کیٛاہ کوٚر، وٕنکیٚس کیٛاہ چھُ گژھان۔ تہٕ امیُک مُہِم چیٖز، مُشکِل کتہِ نَس چھُ زبان، یہِ چھُ تٔتی کرُن ٹھیٖک۔ کَن دیُت حظ سارنٕے۔ بہتریٖن کتھ حظ چھُکھ وَنان۔ اَسہِ نہ حظ لٔج نہٕ آز تام پتہٕے۔ رسول خدایَس حظ گٔے 50 ؤری ییٚمہِ دُنیا گٔمتِس۔ اَسہِ چھا ییٖژاہ تبدیٖلی آمٕژ؟ عالم اسلام چھا یوٗتاہ پتھ گوٚمُت؟ یہِ تُہۍ فرماوان چھِو، اَسہِ چھُنہٕ یِوان یہِ اَتھِ کِہیٖنۍ۔ فرمونکھ، نہ، بوزنُے یوت چھُنہٕ، عمل چھِ کرُن۔ عمل چھِ۔ تُہۍ ییٚلہِ وۄنۍ ییٚمہِ ؤریُک حج کٔرِو، سُہ گژھِ نہٕ ہُہ حج آسُن یُس تۄہہِ پَرُس کوٚروٕ، یہِ گژھِ آسُن نوٚو۔ حجس منٛز کیٛاہ چھُو تۄہہِ کرُن؟ اعلامِ براءت۔ تۄہہِ چھُو اعلان کرُن، أسۍ چھِ دوٗر کٔمِس نِش؟ یَتھ سسٹمس نِش، یزیٖدس نِش، بنی امیہ نِش۔ دوٚپس، اَتھ چھُنہٕ حظ خطرٕ، اَسہِ ہٮ۪کن نہٕ حظ یِم جیلن منٛز ترٲوِتھ، اَسہِ ہٮ۪کن نہٕ حظ یِم مال نِتھ، اَسہِ ہٮ۪کن نہٕ حظ یِم قتل کٔرِتھ؟ ہٮ۪کن، سورُے ہٮ۪کن۔ خوب، أسۍ حظ سمجھ، چون سمجھ، عمل نہ حظ کرو نہٕ أسۍ، أسۍ حظ ہٮ۪کو نہٕ عمل کٔرِتھ۔ أسۍ حظ پھیرو یَتھ خانہ کعبس أنٛدۍ أنٛدۍ، مگر ییٚمِس أسۍ کنہِ لایو، سُہ چھُ یہِ کٔنۍ۔ ییٚمِس أسۍ کنہِ لایان، أسۍ لایو نہٕ یزیٖدس کنہِ۔ اَسہِ حظ گژھِ قتلِ عام ییٚتہِ۔ اَسہِ یہِ شُرۍ چھِ، اَسہِ یہِ گرٕ بٲژ چھِ، اَسہِ یہِ مال چھُ، اَسہِ یہِ لوٗٹھ گژھِ۔ نہ خوب، تیٚلہِ کیٛاہ کرنہِ چھُو یور آمُت تُہۍ؟ تیٚلہِ کُس حج چھُو تۄہہِ کرُن؟ بس نہ حظ، وۄنۍ یِتھ کٔنۍ چٲنۍ بٔڈۍ بابن چھُ ووٚنمُت، أسۍ حظ پکو تِتھَے کٔنۍ۔ وۄنۍ یزیٖد ییٖتن، کُس ییٖتن، یہِ چھُ اَسہِ قٕسمتھٕے یُتھُے، اَتھ کیٛاہ کرو؟ أسۍ ہٮ۪کو نہٕ یہِ بدلٲیِتھ کینٛہہ۔ ییٚتنَس لُکَن آو وَنُن، گَرو پٮ۪ٹھ ؤتھِو، ہِجرت کٔرِو، اَتِنَس بٔنِو۔ امام حسینن کٔر تَتہِ پٮ۪ٹھ ہِجرت تہٕ ژوٚل۔ دوٚپ، نہ، خانہ کعبہٕ چھُنہٕ سُہ خانہ کعبہٕ کینٛہہ۔ أسۍ چھِ محب امام حسین، أسۍ چھِ عزادار امام حسین۔ اَسہِ چھِ ہِجرت کرٕنۍ۔ اَسہِ چھُ امامس پتہٕ پتہٕ پکُن۔ امامن ترٛوو کعبہٕ، چوٗنٛکہِ لُکن گٔژھ کعبٕچ اہمیت فکرِ ترٕنۍ۔ امامن ترٛوو اوٚڑُے حج، امہِ موٗجوٗب کہِ لُکن ترِ فکرِ حج کیٛاہ چھُ۔ کانٛہہ حج ہٮ۪کو أسۍ ترٛٲیِتھ۔ سۄ عبادت یۄس وٲجِب ٲس گٔمٕژ، امامن ترٛٲو تہٕ درٛاو۔ تہٕ کیٛاہ چھُنہٕ اثرٕے کانٛہہ۔ شیعن آو وننہٕ، یہِ پیغام واتنٲیزیو سارنٕے تام۔ وۄنۍ ییٚلہِ شیعہ گژھِ حجس، یہِ چھُ نیابتاً امام حسینُن حج کران۔ یہِ چھُ دپان، یا ابا عبداللہ، آز روز ژےٚ مےٚ برونٛٹھ کنہِ۔ سُہ حج دیُتہے نہٕ کرنہٕ کینٛہہ، آز روزے بہٕ ژےٚ سۭتۍ سۭتۍ۔ آز اگر دُنیا تہِ یی ژےٚ مارنہِ، بہٕ چھُس۔ أسۍ چھِنہٕ آز زٕ نفر، ترٛےٚ نفر کینٛہہ، أسۍ چھِ آز لچھن منٛز یِوان۔ آز دِمو نہٕ أسۍ دُشمنس ژےٚ یا چانہِ فکرِ خلاف کانٛہہ قدم تُلنہٕ کِہیٖنۍ۔ امامس چھُ توقع تہِ یی۔ وۄنۍ اگر آز تہِ امام فریاد دی، اگر آز تہِ امام فریاد دی، یہِ چیٖز چھُ سمجھُن، اکھ ذمہٕ دٲری چھِ اَسہِ پٮ۪ٹھ۔ اَسہِ چھِ وَنان، تور گٔژھۍزیو، خۄدایَس مٔنٛگزیو، حج کٔرۍزیو، بدلٲیزیو، پَنُن پان بدلٲیزیو۔ ییٚلہِ تُہۍ پاک گٔژھِو، گۄڈٕنیُک چیٖز ؤنۍزیوس، خۄدایا، سانہِ وقتُک امام آسہِ ییٚتی۔ بالآخر حج چھُ تٔمِس تہِ کَرُن۔ تٔمِس چھِ امامت حجس کَرُن، تٔمِس چھُنہٕ حجی یوت کَرُن کینٛہہ، تٔمِس چھِ لُکن امامت کَرٕنۍ۔ اگر نہٕ سُہ آسہِ، حج یی نہٕ۔ امامس وغٲر کتھ لگہِ حج؟ خۄدایا، بہٕ کوٚرتھس پاک۔ بہٕ اوسُس نجاست ہٮ۪تھ آمُت، بہٕ کوٚرتھس پاک، مےٚ کرنووُتھ طواف، تمام یِم چیٖز کٔرِم ختم۔ وۄنۍ چھم گۄڈٕنِچ گُزٲرِش، صاف تہٕ پاک دِلہٕ سان یِمنٕے لُکن منٛز آسہِ فرزندِ زہرا تہِ۔ یِمن بہٕ وٕچھان چھُس وٕنکیٚس، یِم چھِ خانہ کعبس أنٛدۍ أنٛدۍ پھیران، یِم چھِ وقوٗف کران، یِم چھِ سعی کران۔ خۄدایا، اکھ مُلاقات، اکھ مُلاقات۔ آیا میانہِ چشمہٕ گٔے نا وٕنہِ تہِ تیٖژاہ پاک؟ میون ضمیٖر گوٚو نا وٕنہِ تہِ تیوٗتاہ صاف کہِ بہٕ ہٮ۪کن چون ولی وٕچھِتھ؟ خۄدایا، اگر مےٚ یہِ حج قبوٗل کوٚرُتھ، بہٕ ژےٚ مہمان پنُن بنووتھس۔ اگر بہٕ مہمان چھُس، مہمان اگر میزبانس خٲہِش کرِ، میزبان ما کرِ سۄ خٲہِش رد؟ اگر أسۍ کُنہِ جایہِ گژھان چھِ، پتہٕ تٔمِس وَنان، "اَسہِ حظ گوٚژھ یِتھ کٔنۍ۔" سُہ چھُ بِچارٕ پنُن سورُے کینٛہہ ترٛاوان، سُہ چیٖز مُہیا کران۔ خۄدایَس نِش ما چھُ کانٛہہ مُشکِل چیٖزا کینٛہہ؟ وۄنۍ ییٚلہِ ہوج گرٕ آس، أمۍ احرام گوٚنٛڈُس، أمۍ قۄربٲنی کٔر، أمۍ حلق یا تقصیٖر کوٚرُن، طواف کوٚرُن، وقوٗف کوٚرُن، سورُے کینٛہہ۔ اَمہِ پتہٕ گوٚو دروازٕ پٮ۪ٹھ اِستادٕ۔ میانہِ بنٛدٕ، وۄنۍ کیٛاہ گژھِ؟ ژٕ چھوٚلُکھ مےٚ، ژٕ کوٚرُکھ مےٚ پاک، ژٕ کوٚرُکھ مےٚ صاف۔ ژٕ چھُکھ نہٕ وۄنۍ سُہ یُس یور آیو۔ خۄدایا شُکریہ۔ بہٕ اوسُس نہٕ اَتھ لایق کینٛہہ، گۄناہ گار اوسُس، روسیا اوسُس۔ مےٚ ٲس نہٕ یہِ اُمیدٕے ژٕ بُلاوَکھ مےٚ پنٛنِس گَرَس منٛز، ژٕ بُلوتھَس۔ وۄنۍ چھِ ہم دَپان مےٚ بخشُے سورُے۔ خۄدایا، بہٕ گوس پاک، آ، ژٕ گوکھ پاک۔ اَکھ خٲہِش۔ میانہِ بنٛدٕ کیٛاہ؟ حضرت زہرا سٕنٛدِس فرزندس اکھ مُلاقات۔ اکھ مُلاقات۔ زیادٕ بوٚڑ چیٖز چھُنہٕ کینٛہہ۔ خۄدا آسن تِم یِم وٕچھان آسن۔ آسن تِم یِم سُہ وٕچھان، ییٚلہِ تِم دُعا آسن پران، وٕچھان آسن۔ آسن تِم یِم دُعا آسن کران، سُہ آسکھ پٔتۍ کِنۍ کران آمیٖن۔ آسن تِم یِم سُہ دُعا آسہِ کران، سُہ جناب آسہِ دُعا کران، یِم آسن کران آمیٖن۔ سُہ تہِ آسہِ کانٛہہ جاے، یِم گٔمٕتۍ چھِ، تِمن آسہِ وٕنکیٚس أچھن تل یِوان، یِمن گژھُن چھُ، خۄدا دِیٖنکھ یہِ توفیٖق۔ یِم اَسہِ ییٚتنَس چھُ، خۄدا دِیٖنکھ سارنٕے توفیٖق۔ خٲہِش کرو، بس۔ اَسہِ چھِ یَتھ کعبس منٛز کینٛہہ چیٖز تازٕ گژھان۔ تِم زخم چھِ اَسہِ تازٕ گژھان۔ ییٚلہِ أسۍ خانہ کعبس نظر کران، اَسہِ چھِ تِم زخم تازٕ گژھان۔ وۄنۍ تِمن زخمن یُس اَسہِ مرہم چھُ، سُہ چھُ دیٖدارِ امام۔ اَسہِ چھَنہٕ سۄ لیاقت کینٛہہ، پتہٕ بیٚہمو أسۍ امامس برونٛٹھ کنہِ، پتہٕ وَنہِ بہٕ چھُس فرزندِ زہرا۔ نہ، اگر کٲنٛسہِ تہِ ناآشنٲیی پٲٹھۍ کانٛہہ جان نفرا اَسہِ کُن یی، بندے خۄدا، ژےٚ کیٛاہ دٔلیٖل؟ بس، أسۍ چھِ ژھانڈان خۄداے سٕنٛدِس ولی سُنٛد دیٖدار۔ ہو، پتہٕ کیٛاہ چھُے ژےٚ کرُن؟ وۄنۍ دیُتنَے دیٖدار، وۄنۍ کیٛاہ کرکھ؟ دَپوس، مُشکِل چھِ تِم کرُن۔ ہو، کری خۄداے مُشکِل، ووٚتھ تہٕ درٛاو، شاید سُے آسہِ امام زمان۔ اَسہِ چھَنہٕ سۄ لیاقت، اَسہِ دِن تِتھ کٔنۍ مُلاقات۔ مگر توتہِ، یہِ میلہِ ہا اَسہِ تِمن زخمن مرہم، ییٚلہِ أسۍ خانہ کعبس منٛز اژان چھِ، لبیک اللہم لک لبیک کران چھِ، اَتہِ چھُ پٮ۪وان اَسہِ یاد، سید الشہداء چھُ آمادگی کران، طواف کران کران، الوداع کران خانہ کعبس۔ اَسہِ ما چھُ یُتُے یوت پٮ۪وان یاد، اَسہِ چھُ پَتہٕ پٮ۪وان تَمہِ پَتہٕ تہِ یاد، پَتہٕ کیٛاہ گوٚو؟ أسۍ چھِ اَتھ خانہ کعبس تام وٕچھان، دَپان چھِ جانورن تہِ چھُ ییٚتہِ پناہ، اَسہِ روسیان گۄناہ گارن چھُ ییٚتہِ پناہ۔ أسۍ ما چھِ لایق خانہ کعبس؟ سون وجوٗد چھُ نجاست سۭتۍ بٔرِتھ، مگر خۄدایَن دیُت اَسہِ تہِ پناہ۔ گاسہٕ کٔٹِس دیُتُن پناہ، جانورن دیُتُن پناہ، انسانن دیُتُن، حتیٰ کٲفِر اگر لاران لاران اور اَژِ، خۄداے چھُ دَپان، "ژٕ آو میٲنِس گرس منٛز، اَمہِ نٮ۪بر اَتہِ چھُنہٕ اِجازتٕے کٲنٛسہِ، ییٖتِس کالس یہِ اَتہِ بیٚہہِ، تھٲیِوُن أتی۔" أسۍ چھِ اَتھ خانہ کعبس برونٛہہ کَنہِ، پروردگارا، کیُتھ بہتریٖن گرٕ چھُ۔ قرآنس منٛز ووٚنُتھ، دوٚپُتھ، یہِ چھُ امنُک گرٕ۔ مگر یا پروردگارا، امام حسینس کیازِ دیُتُکھ نہٕ امن؟ سید الشہداہس خٲطرٕ کیازِ اوس نہٕ یہِ امانُک گرٕ؟ سید الشہداء کیازِ درٛاو ییٚتہِ؟ اگر کٲفِر یور یی، سُہ ہیٚکہِ بِہِتھ، حضرت زہرا سٕنٛدِس فرزندس کیازِ دیُتُکھ نہٕ امان؟ دپان چھُ خۄداوند، مےٚ اوٚنُکھ ژٕ یی سمجھنہٕ یور۔ حقیٖقت یہِ چھُ اَسہِ، یُس تہِ محب اہل بیت چھُ، یہِ چھُ تٔمِس کُنہِ تہِ جایہِ ذہنس منٛز یِوان، یہِ چھُنہ سُے کام۔ محمد ابن حنفیہ آو خدمت امام حسین۔ بٲے صٲبا، بہٕ چھُس بوزان، نیٚبرۍ کِنۍ چھِ وَنان، ژےٚ چھُے کوفہٕ گژھُن۔ باے، تِتھُے چھِ، حالات چھِ تِتھۍ۔ بٲے صٲبا، حاجے چھُ وُنہِ، لُکھے اورٕ یِوان حج کرنہِ، تُہۍ کوٚت ترٛٲیِو؟ میٲنۍ چھِ گُزٲرِش، جلد بٲزی مہٕ کٔرِو، تھوڑا کٔرِو تأمل کٔرِو۔ اوٗٹھِو، لُکھ چھِ جمع گژھان، اَسہِ چھُ کَرُن حج۔ امام حسین چھُ فرمان دِوان، سامان تُلِو، اَسہِ چھُ نیرُن۔ محمد ابن حنفیہ چھُ رَٹان رِکاب۔ بٲے صٲبا، تۄہہِ راتھ ووٚنوُ أسۍ کَرو، جلد بٲزی کَرو نہٕ کینٛہہ۔ میون عقیٖدٕ چھُ یہِ کہِ یِم نہٕ امام حسینس سۭتۍ درٛاے، تِمو سمجھ نہٕ امام حسین تِتھ کٔنۍ، یِتھ کٔنۍ پزِ ہا، یعنی تتھ وقتس منٛز ہیوٚکُکھ نہٕ سمجھِتھ۔ لہذا وۄنۍ اگر امام حسین تِمن سۭتۍ کتھ کرِ، تِمن چھُ تِمن تِتھے کٔنۍ سمجھاوُن۔ دوٚپنس، باے میانہِ، مےٚ وُچھ خواب۔ أمِس ہیٚکہِ تہِ یوت ؤنِتھ، مےٚ وُچھ خواب۔ تتھ منٛز وُچھُم بٔڈِ باب رسول۔ تٔمۍ ووٚنُم، دوٚپُن، خۄدا چھُ یژھان ژےٚ وُچھُن مارٕ۔ محمد بن حنفیَس توٚر فِکرِ، نہ، وۄنۍ چھُ کار مۄکلیومُت، وۄنۍ چلن نہٕ کتھٕ کِہیٖنۍ۔ دوٚپُس، گوٚو، یہِ چھُ، امام چھُ ونان، خواب وُچھُن، یہِ چھُ صادق، رؤیائے صادق چھُ یہِ۔ بٲے صٲبا، بیٚیہِ کیٛاہ ووٚنُن؟ یا حسین نیر۔ جایا اکھ چھِ چانہِ خٲطرٕ بنیمٕژ، ژٕ گژھکھ تتہِ مارٕ، خۄداے چھُے ژےٚ یژھٲنی وُچھُن تِتھے۔ بٲے صٲبا، وۄنۍ چھِ مےٚ اکھ گُزٲرِش۔ وۄنۍ اگر تۄہہِ بشارت شہادتٕچ میٖج تہٕ تۄہہِ چھُو وعدس وفا کرُن تہٕ نیرُن، زینب ترٛٲوِن ییٚتہِ۔ یِم لۄکچہِ لۄکچہِ کورِ ترٛٲوُکھ ییٚتہِ، یِم بیٚنہِ ترٛٲوُکھ ییٚتہِ۔ مےٚ توٚر فِکرِ، تۄہہِ چھُو گژھُن جنگ لڑنہِ۔ مےٚ توٚر فِکرِ۔ مگر یوٚت تۄہہِ گژھُن چھُو، تِمو کوٚر نہٕ بابس وفا، تِمو کوٚر نہٕ امام حسنس وفا۔ مےٚ چھُ پننہِ جایہِ پٮ۪وان، تِم کرنٲے نہٕ ژےٚ تہِ وفا کِہیٖنۍ۔ وۄنۍ اگر ژٕ شہیٖد گژھکھ، اَسہِ چھِ یِم بیٚنہِ، یِمن چھُنہٕ آفتابن تہِ نظر ترٛٲومٕژ۔ یِم بیٚنہِ چھِ، یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ چھِ، یِم لگن بیابانن منٛز تتہِ، یِم ترٛاوُکھ ییٚتہِ۔ محمد، مےٚ کتہِ ووٚنُے ژےٚ سورُے خواب؟ مےٚ ؤنۍ بٔڈِ بابن بیٚیہِ اکھ کتھ۔ حقیٖقتاً، یعنی ییٚمہِ ساتہٕ محمد حنفیہ برونٛٹھ کنہِ آسہِ نا امام حسین، سُہ آسہِ ہا ودان، وۄنۍ بس مۄکلیو، مۄکلیو۔ محمد، مےٚ ووٚن بٔڈِ بابن، زینب تُلزٮ۪ن سۭتۍ، بیٚنہِ تُلزٮ۪کھ سۭتۍ، کورِ تُلزٮ۪کھ سۭتۍ۔ کیٛازِ؟ چون حج گژھِ نہٕ مُکمل کِہیٖنۍ۔ خۄداے چھُ یژھان یِمن اسیٖر وُچھُن۔ یِمن یِم طواف کرٕنۍ چھِ، یِمن چھِ اسیٖری منٛز طواف کرٕنۍ۔ خۄداے چھُ یژھان۔ محمد حنفیہ کیٛاہ کرِ؟ کِہیٖنۍ۔ بس خۄدایس حوالہٕ۔ امام حسین درٛاو، زینب درٛایس پتہٕ پتہٕ۔ امام حسین اوس خۄدایس طواف کران، زینب ٲس امام حسینس طواف۔ حج اوسُکھ سارنٕے کرُن، سٲری ٲسۍ حج کران۔ مگر یِہُنٛد یُس کعبہ حقیٖقی اوس، سُہ اوس امام حسین۔ أڑۍ ٲسۍ دٔچھِنۍ کِنۍ کتھ کران، أڑۍ ٲسۍ کھووٕرۍ کِنۍ کتھ کران۔ یہِ چھُ، چوٗنٛکہِ گِلہٕ اکھ آسہِ، پرٛژھمُت آسہِ ہا کہِ بٲے صٲبا، سٲری کعبہٕ گژھان، أسۍ کیٛازِ کٔڑِتھ؟ یہِ کعبہ ووٚن بٔڈِ بابن سٲنۍ امنٕچ جاے چھِ، سانہِ خٲطرٕ چھُنہٕ اتھ منٛز امُن۔ نہ بیٚنہِ، اسہِ چھُ بدل حج کرُن۔ اسہِ چھُ سُہ حج کرُن، ییٚمہِ کہِ حجہِ سۭتۍ نۄمن حاجن ترِ فِکرِ حج کیٛاہ گوٚو۔ اسہِ چھُ حج کرُن۔ مگر بیٚنہِ، حج چھُ واریاہ سنگیٖن۔ حج چھُ واریاہ سنگیٖن۔ ژٕ چھکھ قٲفلٕچ سالار۔ میون حج گژھِ تمام، اما چون حج گژھِ نہٕ تمام۔ ژےٚ ژےٚ چھی تمام یِم چیٖز اَنٕنۍ بجا، صبر کٔرِتھ۔ کیٛازِ حجس منٛز اگر نہٕ حوج صبر کرِ، سُہ ہیٚکہِ نہٕ اعمال انجام دِتھ کِہیٖنۍ۔ ژےٚ چھی یِم سٲری چیٖز کرٕنۍ، اما صبر، ٲخرس تام یہِ حج واتناوُن چھُے ژےٚ۔ بہٕ چھُس دَپان، مےٚ کیٛاہ چھُ کرُن؟ زینب، ژےٚ چھی واریاہ مُشکِلات وٕچھِنۍ۔ ژےٚ چھی واریاہ مُشکِلات وٕچھِنۍ۔ امام حسین حج کران روزِ عاشورہ، تِم یارٕ یاور سۭتۍ سۭتۍ حج کران۔ امام حسین حج کران کُنُے زوٚنُے، زینب دوٗرِ وٕچھان۔ میانہِ بایہِ کر طواف۔ بہٕ چھَس شٲہِد، بہٕ چھَس شٲہِد۔ عیال وٕچھان، امام حج کران، امام قربان گژھان، زینب وٕچھان۔ وۄنۍ آیہِ زینب حج کرنہِ، مگر دٔچھُن تہِ نہٕ کٕہٕنۍ، کھووُر تہِ نہٕ۔ امام حسینُن حج روزِ عاشورہ، زینبُن حج شامِ غریباں۔ کیازِ؟ کعبہٕ چھُ، کعبہٕ چھُ، طواف کرن وٲلۍ کم چھِ؟ اتھ منٛز چھِ مختلف۔ أڑۍ چھِ بٮ۪مار، أڑۍ چھِ کمر ڈۄکرٲیِتھ پکان، أڑۍ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ۔ یِہُنٛد حج چھُ وۄنۍ، یِم چھِ حج کران۔ اتھ قٲفلس کۄس چھِ سالٲری کران؟ جناب زینب کبریٰ۔ یِم خدا کٔرِنۍ اَسہِ سارنٕے نصیٖب حج۔ دپان ییٚلہِ پٔکِو، معلم آسیو تۄہہِ برونٛٹھ برونٛٹھ پکان، أمِس پتہٕ پتہٕ پٔکۍزیو، یہِ یہِ ونیو تی کٔرۍزیو۔ زینب برونٛٹھ برونٛٹھ پکان، یِم لۄکٕٹۍ لۄکٕٹۍ اَڈٕ کھوٗرۍ پکان پتہٕ پتہٕ۔ اتھ قتل گاہس پکان پتہٕ پتہٕ۔ روزنٕچ جایا ما چھکھ وۄنۍ؟ آرام ما چھُ کُنہِ جایہِ؟ یِمن چھُ طواف اکھ کرُن۔ یِم کیٛاہ پران؟ یِم کُس تلبیہ پران؟ یِم چھا اللہم لبیک پران؟ نہ، یِم ونان پپاے چپاتے لٲیِتھ۔ یِم لۄکٕٹۍ حٲج، یِم لۄکٕٹۍ یِم طواف کران۔ کانٛہہ دِوان ہورٕ پپاے، کلہٕ پٮ۪ٹھے ژادر نِیَکھ۔ پۄپھ یِمن انان، ؤلِو، ؤلِو، وۄنۍ یِتھے کٔنۍ چھُو تِتھے کٔنۍ پٔکِو طواف کرو۔ مگر فکر چھےٚ سارنٕے ہٕنٛز، کیازِ حج چھُ سارنٕے کرناوُن۔ امہِ پتہٕ دِژٕن نظر، وٕچھِنۍ أڑۍ غٲبٕے گٔمٕتۍ، درٛاے ژھانٛڈنہِ۔ دوٚپنکھ، مےٚ ہا چھِ بٲے صٲبن حوالہٕ کٔرمٕتۍ۔ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ ہا چھِنم حوالہٕ کٔرمٕتۍ۔ ییٚلہِ درٛاو، دوٚپُن، زینب، میانہِ طرفہٕ چھُے خلیفہٕ خۄداے، اما مےٚ چھِ لۄکُٹ عیال، یِم ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، یتھ بیابانس منٛز یُتھ نہٕ طلب گژھن۔ میانہِ طرفہٕ چھکھ وکیل، اما مےٚ رٲے، مےٚ رٲے ژھانڈان یِمن کٔنڈۍ زالن تل۔ زینب، کیٛاہ چھکھ ژھانڈان؟ مےٚ روو امانت حسین سُنٛد، مےٚ روو عیال حسین سُنٛد، مےٚ رٲے حٲج، یتھ قٲفلس گٔے ژھٮ۪نہٕ۔ درٛاے وٲژ أکِس کٔنڈۍ زالس تل، وٕچھِن زٕ شُرۍ شٔنگِتھ، آرامہ ترٲیِتھ۔ زینب یِوان ونان، میانیو نوٗرِ دیٖدو، حج کٔرِو نا کٲمِل کینٛہہ۔ میانیو نوٗرِ دیٖدو، وُنہِ ہا چھُ خانہ کعبس طواف کرنے۔ تھوٚد ؤتھِو، زیٖر ییٚلہِ کٔرنکھ، کیٛاہ وٕچھُن؟ یِم زٕ معصوٗم اکھ أکِس پٮ۪ٹھ ییٚمہِ دُنیا گٔمٕتۍ۔ عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديك. الہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفاء کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور، علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنہ ای تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ذکور و اناث یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پر نور، روح تِہنٛد کر پننہِ نام و اکرام تہٕ مجن ثواب سۭتۍ مسرور۔ بحرمت سورة الفاتحة التماس۔